یِمن کورِ مالٮ۪ن ٲسۍزیو قدر کران، کورِ مالٮ۪ن ٲسۍزیو قدر کران۔ نبی رحمت صلی اللہ علیہ وسلم فرموکھ، یُتھ نہٕ کورِ مٲلِس تہِ بُرٕ بَلہٕ ؤنِو، تِکیٛازِ کورِ مول چھُ پانہٕ تہِ محمد رسول اللہ۔ تۄہہِ کیٛاہ سمجھوُن یہِ کوٗر حض؟ تۄہہِ کیٛاہ سمجھوُن یہِ کوٗر؟ کُنہِ مذہبس منٛز چھُنہٕ کورِ تیوٗتاہ مقام، یوٗتاہ مقام أمِس کورِ اسلامن دیُت۔ نعوذ باللہ من غضب اللہ۔ ہش موج آسہِ کران غلط ویوہار یِمن نۄشن سۭتۍ، یا نۄش 2 منٹ کے لیے۔ اگر نۄشہِ کوٚر غلط ویوہار أمِس ہشہِ ماجہِ سۭتۍ، یِمن تہِ پرٛژھِ پگاہ قیامت کہِ دۄہ وحدہ لا شریک۔ أمِس پیالس ترٛاوُن نہ چھُ وٲجبٕے تہٕ نہ چھُ سُنتٕے۔ وۄنۍ چھُکھ ژٕ 111 رۄپیہِ ترٛاوان یا وغیرہ، ژےٚ چھُے اتھ منٛز اکھ عقیٖدٕ۔ مولوی مبارک صٲب کتہِ اوس واز پران؟ بازر مسجد بوٗرۍ کٔدلہٕ۔ ہاں، مےٚ چھُ بوٗزمُت، دپان بوٗرۍ کٔدلہٕ آو مولوی مبارک صٲبس آو شخص، أمۍ دِژ أمِس 111 رۄپیہِ، دوٚپنس، "مولوی صٲب، دعا کٔرۍزِ۔" وۄنۍ چھُنہ مولوی صٲبس کرُن دعا۔ اہن حض، تُہۍ چھِو کُنہِ ساتن دِوان، "مولوی صٲب، یِمن چھِ رۄپیس 500، اتھ حض کوٚرُکھ دعا۔" اگر نہٕ مولوی صٲبن 500 ہُنٛد تہِ أمِس شخصہٕ سُنٛد ناو ہیوٚت، أمِس چھُ باسان شاید تھٲے مولوی صٲبن چندس۔ مبارک صٲب اوس ذہیٖن، فتیٖن۔ مبارک صٲبس چھُ اعلان کرُن، مگر مبارک صٲبس چھِ پَے 111 منٛز چھُ لوٗکن غلط عقیٖدٕ۔ مبارک صٲبن یُتھُے اعلان کوٚر، دوٚپُن، "وُنی آو مےٚ نِش شخص اکھ حض، أمۍ دِژ میٲنۍ رۄپے ہٮ۪تھ 112 رۄپیہِ۔" کیٛاہ ووٚنُن؟ دوٚپُن، "أمۍ دِژ میٲنۍ رۄپے ہٮ۪تھ اکھ ہتھ تہٕ أمۍ کیٛاہ پھُٹروو؟ 111۔" لہذا اگر تُہۍ کانٛہہ سُہ عمل کٔرِو رِشتس منٛز یۄس مُنٲسِب آسہِ، قرآن و سُنتس موافق آسہِ، اللہ تعالیٰ دِیِو تۄہہِ انشاءاللہ کامیٲبی، رۄب کٔرِو تۄہہِ عزت تہِ عطا، کامیٲبی تہِ عطا۔ أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وعاشروهن بالمعروف. وقال تعالى: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: وأتزوج النساء فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، بزرگی و برتری، اللہ وحدہ لا شریک سزاوار، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ آز یتھ انتہٲئی اہم تہٕ رٕژِ مجلسہِ اندر پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ سون تہِ یتھ جایہِ سمُن پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، تُہۍ سٲری مسلمان چھِو یتھ مسجد شریفس اندر وٕنکیٚنس جمع أکِس مقصدس تحت کہ اللہ تعالیٰ گوٚژھ یتھ مجمس اندر یِمن دۄن بٲژن وٕنکیٚنس پانہٕ ؤنۍ عقدِ صحیح کرُن چھُ، اللہ تبارک و تعالیٰ گوٚژھ یہِ عقد صحیح بناونُک توفیق تہِ اَسہِ عطا کرُن۔ بیٚیہِ گوٚژھ اللہ سبحانہ و تعالیٰ یہِ رشتہٕ یِمن دۄن بٲژن وۄنۍ ییٚتہِ یور پوشناوُن، تہٕ بیٚیہِ گژھِ یتھ مجلس، یتھ مجمس برکت کرُن ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ أسۍ سٲری مسلمان چھِ وٕنکیٚنس جمع تِتھِس سُنتس پٮ۪ٹھ عمل کرنہٕ کہِ غرضہٕ، یُس سُنت، یُس طریٖقہِ مبارک اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطبہ نکاح بوزناوُن تہٕ عوامُک بوزُن، یہِ چھُ مستحب ثواب۔ اصل یُس نکاحس منٛز رُکُن چھُ، ییٚمہِ سۭتۍ یِم زٕ بٲژ اکھ أکِس پٮ۪ٹھ حلال گژھن، سُہ چھُ ایجاب تہٕ بیٚیہِ قبول۔ اگر بہٕ 9 بجاے، 10 بجہِ بجاے، ساڑن کہن کیٛاہ 12:45 تام تہِ خطبہٕ پرٕ، یِمن دۄن بٲژن گژھِ نہٕ عقد کینٛہہ۔ اگر یِمن دۄن بٲژن عقد گژھان چھُ، سُہ چھُ خٲلی گژھان ایجاب تہٕ قبول۔ سُے ایجاب و قبول گژھِ صحیح گژھُن شرعی طور، قرآن تہٕ سُنت مطابق۔ تیٚلہِ ونو أسۍ کہِ یِم زن یِم زٕ بٲژ چھِ، اللہ تعالیٰ کرِ یِمن دۄنوٕنی بٲژن کامیاب۔ اصل چھُ اَسہِ مقصد، یتھ مجمس اندر چھُ موجود اَسہِ محترم ہارون صٲب۔ یتھ دورس اندر، یتھ لمحس اندر، یِتھِس سماجس اندر پنُن پان ییٚمہِ خٲطرٕ تیار کرُن کہِ خطبہ نکاح پرو مسجد منٛز اور خطبہ نکاح پرو نمازِ مغرب بعد۔ یہِ چھُ یتھ مجمس اندر، یہِ تھٲیزیو تُہۍ خیال، یہِ چھُ یتھ مجمس اندر، ونہٕ بہٕ، یہِ چھِ خٲرٕچ علامت، یہِ چھِ خٲرٕچ نشٲنی۔ نتہٕ چھِو تُہۍ آز کل وٕچھان، ماشاء اللہ، خطبہ نکاح، مےٚ چھُ اکھ چیٖز عادت، بہٕ چھُس نہٕ خۄفتن پتہٕ نکاح پران کینٛہہ۔ آز چھُ یِم نکاح مجلس آسان رٲژ ہٕنٛز 1 بجہِ تہِ چلان، 2 بجہِ تہِ چلان، 3 بجہِ تہِ چلان۔ یتھ دورس اندر یِژھ ہِش مینٹیلٹی تھاوٕنۍ کہِ لڑکہٕ گوٚو تیار، نہ حظ بہٕ یِمہٕ مغرب سے۔ الحمدللہ، أسۍ ونو کہِ أسۍ کرو یِمن دۄن بٲژن ہٕنٛدِ نَیہِ زندگی ہُنٛد آغاز اللہ تعالیٰ سٕنٛدِ گرٕ پٮ۪ٹھے۔ مستقبل تہٕ یِہُنٛد فیوٗچر تہِ بنایہِ رُتُے رۄبِ ذوالجلال۔ نتہٕ چھُ گرِ نکاح پرُن جٲیز، ٹینٹس منٛز نکاح پرُن چھُ جٲیز، مگر مسجد منٛز یِژھ ہِش مجلس منعقد کرٕنۍ۔ مجلس ما چھِ کٲنٛسہِ ذات سٕنٛز ملکیت؟ مسجد اگر ملکیت چھِ، یہِ چھِ خٲلص ملکیت وحدہ لا شریک سٕنٛز۔ رویہِ زمینس پٮ۪ٹھ یِم تہِ مساجد چھِ، رۄبن فرمو تِمن مساجدن متعلق، فرموکھ، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ بے شک یِم تہِ مساجد چھِ، تِم چھِ سارے اللہ تعالیٰ سٕنٛز۔ "فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا"۔ مساجدن منٛز گژھِ نہٕ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ناد دیُن کینٛہہ، بیٚیہِ گژھِ نہٕ کٲنٛسہِ آلو کرُن کینٛہہ۔ یہِ سورُے مجمع یا یہِ سٲرٕے مسجد چھِ توحید و سنتٕچ علم بردار۔ الحمدللہ۔ اور رشتس اندر چھُ توحید انتہٲئی اہم۔ نتہٕ ؤنِو تُہۍ مولوی صٲب، نِکہٕ ٲس تہٕ توحیٖدس کیٛاہ چھُ واٹھ؟ بہٕ چھُسو تۄہہِ دپان، نِکہٕ ٲس تہٕ توحیٖدس چھُ انتہٲیی ربط پانہٕ ؤنۍ۔ تِکیٛازِ یُس لڑکہٕ یا یۄس کوٗر نہٕ رۄب سٕنٛز معرفت ییٚمِس نہٕ آسہِ، یُس لڑکہٕ نہٕ رۄب سٕنٛدۍ حقوٗق ہیٚکہِ پٲلِتھ، یۄس کوٗر نہٕ رۄب سُنٛد حق ہیٚکہِ پٲلِتھ، تِم پٲلنہٕ حظ اکھ أکۍ سٕنٛدۍ حقوٗق؟ یُس لڑکہٕ نہٕ اللہ تعالیٰ سٕنٛدۍ حقوٗق پالان آسہِ، سُہ کتہِ پالہِ زنانہِ ہٕنٛدۍ حقوٗق؟ یۄس خاندارنہِ رۄب سٕنٛدۍ حقوٗق پالان آسہِ، سُہ کتہِ پالہِ خاندار سٕنٛدۍ حقوٗق؟ لہذا یِم گژھن دۄنوَے بٲژ موحد بننٕچ کوٗشِش کرٕنۍ۔ یِم گژھن خٲلص پنُن رزاق، پنُن مشکل کشا، پنُن حاجت روا، پنُن رزق رسان زانٕنۍ وحدہ لا شریک۔ اللہ تعالیٰ دِ یِمن دۄنوٕنی بٲژن کامیٲبی۔ یۄس یہِ مجلس چھِ، یہِ چھِ انتہٲیی اہم۔ مجلس منٛز بیہنہٕ برونٛٹھ کرٕ ہا بہٕ محترم ہارون صٲبس گُزٲرِش، یا یۄس سٲنۍ ہمشیر یہِ پروگرام بوزان چھِ، تٔمِس تہِ وَنہٕ، یِمو دۄنوٕیو چھِ تعلیٖم پٔرمٕژ، یِم دۄنوَے آسَن ایجوکیٹڈ۔ مولوی صٲب پَرِ خطبہ نکاح أڑِس گٲنٛٹَس، مگر نکاح چھُنہٕ اَڑِ گٲنٛٹُک کینٛہہ۔ یُس تہِ محدث وُنِس تام آو، تٔمۍ چھِ پننہِ حدیث چہِ کِتابہِ منٛز اکھ الگ کِتابٕے گٔنٛڈمٕژ، یَتھ کِتابہِ ناوُے چھُ کتاب النکاح۔ کۭتیاہ حدیث چھِ نکاحس متعلق؟ بہٕ کتہِ ہٮ۪کہٕ تِم أڑِس گٲنٛٹس منٛز سٲری حدیث پٔرِتھ تہٕ پرنٲیِتھ؟ لہذا یِمن دۄنوٕنی بٲژن کرو گُزٲرِش، یِم زن بنن وٲلۍ بٲژ چھِ، یِم گژھن نکاحس متعلق پانہٕ تہِ اکھ اکھ کِتاب پرٕنۍ، تاکہِ یِم سمجھن اکھ أکۍ سٕنٛدۍ حق، یِم سمجھن رشتہٕ دٲری ہٕنٛدۍ حق، یِم سمجھن باقین افرادن ہٕنٛدۍ حقوٗق۔ اللہ تعالیٰ دِ یِہٕنٛزِ زندگی کامیٲبی انشاءاللہ۔ ضروٗرت چھِ یَتھ دورس اندر۔ مےٚ چھِ انتہٲیی خوشی کہِ أسۍ چھِ وٕنکیٚنس یَتھ مسجد شریفس اندر پانہٕ ؤنۍ یِکوَٹَے محبت سان جمع۔ اور خوشی چھم زیادٕ پہم ییٚمہِ چیٖزٕچ کہِ یِم زن اَسہِ اورُک فریٖق چھُ، یُس زن بیمنا چھُ روزان، وقتٕکۍ روٗدۍ یِم پابند۔ یتھ رشتس منٛز وقتٕچ قدر آسہِ، سُہ رشتہٕ چھُ برونٛٹھ پکان۔ بہٕ چھُسو تۄہہِ پننہِ طرفہٕ یتھ دورس اندر مبارک بٲدی دِوان۔ بہٕ چھُس تۄہہِ پننہِ طرفہٕ مبارک بٲدی ہٕنٛدۍ الفاظ ونان کہِ تۄہہِ تھوٚوُ وقتُک خیال۔ تِکیازِ وقت چھُ تُہُنٛد تہِ غنیمت، وقت گژھِ زانُن بیٚیہِ سُنٛد تہِ غنیمت۔ وقتس کٔرِو پننِس تہِ قدر، وقتس کٔرِو بیٚیہِ سٕنٛدِس تہِ قدر۔ سُہ اوس برونٛٹھ کالہِ نا، ییٚلہِ مولوی صٲب اوس پیاران 4 4 گٲنٛٹن، 5 5 گٲنٛٹن۔ آج وہ دور نہیں۔ آز چھُ مولوی صٲبس، ییٚتہِ چھِ اَسہِ عوامس نا پننہِ جایہِ تصور، مولوی صٲبس چھیی نہٕ سوشل لایف شاید۔ مولوی صٲبس نہ چھُ گری کانٛہہ، نہ چھُس وتی کانٛہہ، یہِ چھُ آسمانے غالباً ووٚتھمُت تہٕ ولہٕ یہِ اگر 5 گٲنٛٹن تہِ پیارناوون تہٕ ولہٕ یہِ پیارِ۔ ابداً۔ یہِ دور چھُ انتہٲیی حساس، أکِس أکِس سیکنڈس چھُ کٲم۔ انسان چھُ دِوان صُبحٲے فجرٕ وِزٮ۪ن دۄہُک ٹایم ٹیبل فریم۔ مےٚ چھُ دۄہس یِتھ پٲٹھۍ کرُن، فجرٕ پتہٕ کرٕ بہٕ تلاوت، تمہِ پتہٕ روزٕ بہٕ گرِکٮ۪ن سۭتۍ ییٖتِس کالس، تمہِ پتہٕ کرٕ بہٕ شُرۍ بٲژ تیار، تمہِ پتہٕ نیرٕ بہٕ پانہٕ ڈیوٹی، بہٕ کمہِ ساتہٕ کرٕ ذِکِر، بہٕ کمہِ ساتہٕ کرٕ تلاوت، سورُے ٹایم ٹیبل چھُ بنٲیِتھ آسان۔ مگر ییٚمہِ ساتہٕ نِکُک پروگرام چھُ آسان، اگر یِم ٹایم چھِنہ دِوان 7:30، 7:30 چھِ یِم دِوان ٹایم، سُہ آسہِ کھال کانٛہہ یُتھ ہیوٗ نِکاح یُس برابر 7:30 موٗجوٗد آسہِ۔ نتہٕ چھِ سٲری یِوان 9:30، 10:30، 3 3، 4 4 گٲنٛٹہٕ بعد۔ یہِ لڑکہٕ یا لڑکہٕ سُنٛد مول نہ حظ چھُنہٕ یہِ أکِس کورِ مٲلۍ سُنٛد وقت کران برباد کینٛہہ، یہِ چھُ اَکہِ قبیٖلُک وقت کران برباد۔ پننہِ وقتٕچ پرٛژھ گٲر گٔے ٲستی، بیٚیہِ سٕنٛدِس وقتس متعلق تہِ کٔری ژےٚ سوال پگاہ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ گویا یِمن رشتن اندر وقتٕچ قدر آسہِ، اللہ تعالیٰ کرِ تتھ رشتس کامیاب انشاءاللہ، یتھ مجمس تہِ دِیِن تار رب ذوالجلال۔ بوٚڑ بارٕ چیٖز چھُ، یہِ چھُنہٕ یہِ خطبہٕ وظیفہٕ حظ کینٛہہ۔ یہِ چھِ واریاہ دپان مولوی صٲب چھُ گۄڈٕ پران وظیفہٕ کیٛاہ تامَتھ تہٕ أتی گژھِ یہِ نکاح۔ نہ، ابداً۔ یہِ چھِ نصیحت قرآن و سنتٕچ، یۄس نصیحت صحابہ کرامن کٔر پیغمبر رحمت صلی اللہ علیہ وسلم۔ یہِ نصیحت چھِ اَسہِ سارنٕے تھاوُن یاد۔ یتھ مجمس منٛز آسن واریاہ تِم یِمن نکاح کٔرِتھ چھُ، واریاہ آسن تِم یِمن نکاح کرنَے چھُ، اور وٕنکیٚنس چھُ فرد اکھ ییٚمِس وٕنکیٚنس چھُ نکاح۔ تۄہہِ تمامن چھُ روزُن حساس، سون نکاح کِتھ پٲٹھۍ گژھِ کامیاب۔ یتھ دورس اندر چھُ نکاح کرُن آسان، بالکل آسان۔ یہِ چھُنہٕ کانٛہہ بٔڑ کتھا کینٛہہ کہِ نکاح کرِ انسان۔ مگر یتھ دورس اندر چھُ نکاح پالُن کارِ دارن والا معاملہ۔ نکاح پالُن چھُ مُشکل۔ وٕنکیٚنس چھُ ہارون صٲب درٛامُت نکاح کرُن، یُس أمۍ سُنٛد بابہٕ صٲب آسہِ، تٔمِس تہِ آسہِ یِہوٚے پننہِ جایہِ نا فکر آسٮ۪س، مےٚ گوٚژھ وُنہِ بچس کرُن کامیاب رۄب۔ کورِ مٲلِس چھِ فکر، مےٚ گوٚژھ بچی کرُن کامیاب تہٕ آباد رۄب۔ مگر بہٕ ونوٕ تۄہہِ، رۄب چھُ فرماوان، اگر تۄہہِ کامیٲبی ضروٗرت، تۄہہِ کتھ پتہٕ پتہٕ چھُو پکُن؟ رۄبن فرموو، "ومن یطع اللہ ورسولہ"، ییٚمۍ اللہ تعالیٰ سٕنٛز اطاعت کٔر، بیٚیہِ کٔرٕن تٔمۍ سٕنٛدِس رسول سٕنٛز اطاعت۔ اللہ تعالیٰ سُنٛد رسول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کیٛاہ دِیہِ تیٚلہِ؟ رۄب فرماوان، "فقد فاز فوزا عظیما"۔ اللہ تعالیٰ چھُ تٔمۍ سٕے بٔڑ کامیٲبی کران عطا۔ وۄنۍ ییٖتو تُہۍ پوٗرٕ دُنیا چکر کٔرِو، بہٕ آوُس مُلکن پھیرِتھ، مگر بہٕ چھُس دپان، اگر بہٕ امریکہس منٛز تہِ روزٕ، اگر بہٕ خانہ کعبس أنٛدرٕ کنٮ۪تھ تہِ روزٕ، مےٚ چھِ تتہِ تہِ کامیٲبی، بس قرآن تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ اگر کٔشیٖرِ منٛز پارِ منٛز روزکھ، پارِ منٛز قرآن تہٕ سُنت کوٚرُتھ فالو، قرآن و سُنتٕچ کٔرٕتھ اتباع، ژےٚ دِیی ٹینٹس منٛز تہِ سکوٗن وحدہ لا شریک۔ نتہٕ اگر ژٕ بڑٮ۪ن بڑٮ۪ن محلاتن منٛز تہٕ بنگلن منٛز روزکھ، قرآن و سُنت آسی نہٕ کینٛہہ، نہ آسکھ رۄب سُنٛدُے فرما بردار، نہ آسکھ پیغمبر کریم سُنٛدُے فرما بردار علیہ الصلوۃ والسلام، ژٕ اگر بنگلن منٛز تہِ روزکھ، زانٛہہ دِیی نہٕ سکوٗن رۄب، زانٛہہ دِیی نہٕ کامیٲبی رۄب، تِکیٛازِ رۄبن فرموو، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما"۔ وۄنۍ چھُ نکاح، نکاحس منٛز تہِ چھِ کامیٲبی ضروٗرت۔ وۄنۍ کتھ پتہٕ پتہٕ پکو؟ کتھ پتہٕ پتہٕ چھُ پکُن حض؟ قرآن، رۄب سٕنٛدۍ احکام چھِ بجا انٕنۍ، بیٚیہِ چھُ پتہٕ پتہٕ پکُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِنۍ یتھ مجمس کامیٲبی تہٕ کامرٲنی۔ بوٚڑ بارٕ فٲیدٕ یُس یتھ نکاحس منٛز یِمن دۄن بٲژن حٲصِل گژھن وول چھُ۔ پیغمبر رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ، "اذا تزوج العبد فقد استکمل نصف الدین"۔ ییٚلہِ بندٕ نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مُکمل گژھان۔ نصف دیٖن چھُ مُکمل گژھان۔ وۄنۍ کوٗتاہ بچاو؟ وۄنۍ بچو نصف۔ "فلیتق اللہ فی نصف الباقی"۔ باقیس دیٖنس منٛز کھوژ، متقی بن، پرہیزگار بن۔ دُنیا چھُے نہٕ ژےٚ روزن وول کینٛہہ۔ یتھ دورس اندر چھُنہٕ واللہ العظیم فکری تران، أتی چھُ آسان ٹھیٖک، أتی آسان بٮ۪مار۔ آز چھُ مولوی صٲب تھکان دُعا کران کران، رۄبہ بٮ۪مارٮ۪ن دِ شفا۔ رۄبس کرو دُعا، رۄبا یُس یتھ مجمس منٛز تہِ چھُ بٮ۪مار، تٔمِس کر شفا۔ معموٗلی چھُ ٹیسٹ انسان کرنہِ گژھان، أکِس دٲدِس چھُ ٹیسٹ کران، دۄن دادٮ۪ن چھُ اورٕ دود ہٮ۪تھ یِوان۔ دۄن دادٮ۪ن چھُ اورٕ دود ہٮ۪تھ یِوان۔ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ یِم میٲنۍ عزیٖز چھِنہ، یِم میٲنۍ شفیٖق یتھ مجمس منٛز چھِ، ساروی کھۄتہٕ زیادٕ ذمہٕ دٲری چھِ اُمتٕچ تِمنٕے سانٮ۪ن عزیٖزن۔ اُمتٕچ ذمہٕ دٲری چھِ تِم۔ یہِ چھِنہٕ مےٚ یٲژَن ذمہٕ دٲری کینٛہہ۔ یۄس یہِ اُمت چھِ، یہِ چھِ سٲرٕے داعیہ اُمت۔ "ولتکن منکم امۃ یدعون الی الخیر"۔ یہِ آیہِ ژےٚ تہِ وننہٕ، ژٕ تہِ دیٖزِ دعوت خٲرس کُن۔ اگر گریُک خاندار آسہِ، سُہ چھُ نرِ زٕ تھاوان ؤٹِتھ، دپان، "میٲنۍ کٲم کیٛاہ چھِ؟ یہِ چھِ مولوی صٲبٕنۍ کٲم۔" بہٕ چھُس دپان، گریُک خاندار چھُ داعی۔ داعی گوٚو نہٕ سُہ یُس ممبرس پٮ۪ٹھ کھسہِ، یِہوے یوتن چھُنہٕ داعی۔ یُس گریُک خاندار، سُہ تہِ چھُ داعی۔ یُس دُکاندار، سُہ تہِ چھُ داعی۔ یُس گاڑِ ڈرایور سومو چلایہِ یا بٔڑ گٲڑۍ چلایہِ، سُہ تہِ چھُ داعی۔ ییٚلہِ سومو وٲلِس گاڑِ منٛز کٔژ سوارِ چھِ کھسان؟ سوارِ 10 یا ٲٹھ۔ اگر یہِ تہِ تِمن دعوت دی قرآن و سنتٕچ، کامیاب چھا کِنہٕ نہ؟ یہِ چھُ کامیاب۔ مگر اَسہِ چھُ ساروِیو تھوٚومُت دیٖن وۄنۍ، دیٖن وۄنۍ مولوی صٲب پانے۔ اَسہِ چھُنہٕ اُکُن سَنُن وَنُن نہٕ کِہیٖنۍ۔ اَسہِ چھُنہٕ اُکُن بالکل سَنُن کِہیٖنۍ۔ ابداً۔ أسۍ چھِ سٲری ییٚمہِ اُمتٕکۍ ذِمہٕ دار۔ لہذا ضروٗرت چھِ، اگر تۄہہِ کامیٲبی چھو ضروٗرت، تُہۍ پٔکۍزیو قرآن و سُنت مُطابق، اللہ تعالیٰ دِیو کامیٲبی انشاءاللہ۔ ییٚتہِ اوس، آز چھُ چلان ذوالقعدہ، 14 ذوالقعدہ چھُ آز، حجُک رٮ۪تھ چھُ یِنہٕ وول، اللہ تعالیٰ دِیِنو تۄہہِ سارنٕے توفیٖق۔ پٔتِم رٮ۪تھ اوس شوال، تَمہِ برٛونٛہِم رٮ۪تھ اوس رمضان۔ رمضانس منٛز ٲسِو تُہۍ سٲری روزدار، ٲسۍ نا؟ رمضانس منٛز کوٚروٕ تۄہہِ پٔتمِس عشرس منٛز شب تہِ، کوٚروا؟ کٔژ شب کٔرِو؟ الحمدللہ۔ وۄنۍ چھُ دۄہ کھۄتہٕ دۄہ لوٗکن، عوامس چھُ شعوٗر گژھان بیدار کہِ اگر مےٚ لیلۃ القدرٕچ فضیلت چھُ اُمیدوار گژھُن، تیٚلہِ چھِ مےٚ برابر کٔژ شب کرٕنۍ؟ پانٛژھ۔ وۄنۍ چھِ الحمدللہ پانٛژھ شب گژھان۔ پانٛژن شبن منٛز ٲسۍ أسۍ زارو قطار ودان۔ اور وۄمید چھِ انشاءاللہ یِم تہِ اَسہِ خطا آسن، تِم آسن رۄبن درگُزر انشاءاللہ۔ ییٚتہِ ٲسۍ ٲخری عشرس اندر اعتکافس بِہِتھ حظ لُکھ۔ یِتھ پٲٹھۍ آز کل چھُ مولوی صٲبس یِوان، ہے مولوی صٲب، یہِ حظ چھِ رۄپیس 500 مسجد شریفس، دعا حظ کٔرۍزِ۔ تِکیازِ عوامس چھُ باسان مولوی صٲب چھُ رُت۔ نتہٕ چھُ مولوی صٲبُن دِل تہِ زانُن وحدہ لا شریک، تُہُنٛد دِل تہِ چھُ زانُن سُے۔ علیم بذات الصدور چھُ سُے۔ مگر اَسہِ چھُ ظٲہری طور نظر آسان، نہ، یہِ اعتکاف کرن وول چھُ رۄبن رُت بنوومُت، توفیق دیُتنس رۄبن اعتکاف کرنُک۔ یُس یہِ ہدایت سون چھُ، یہِ گوٚژھ روزُن مکمل۔ یہِ گوٚژھ نہٕ اَکہِ ہفتہٕ آسُن ہدایت یہِ ہفتہٕ، بیٚیہِ ہفتہٕ آسہِ بیٚیہِ تہِ یہِ اَمہِ برونٛٹھ اوس۔ اَسہِ چھُنہٕ اسلام کران یہِ تقاضہٕ کینٛہہ۔ اسلام چھُ ونان، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے ایمان والیو لوٗکو، ایمانس، اسلامس اندر گٔژھۍزیو مکمل دٲخل۔ مکمل گٔژھۍزیو دٲخل۔ اکھ کھۄر ژھاوکھ ژٕ دیٖنس اندر، پٔرٕتھ ژےٚ ظہر نماز پیشن، بیٛاکھ کھۄر چھُے دیٖنہٕ نٮ۪بر، دِگر پرکھٕے نہٕ ژٕ۔ رۄب چھُے فرماوان، دۄنوَے چٲنۍ کھۄر، چون جسم تہٕ روح گوٚژھ آسُن اسلام کِس دایرس اندر۔ اعتکاف کٔرِتھ درٛاے، عیٖز ہُنٛد ژٔنٛدر آو اَتھِ، عیٖز نٮ۪ماز پٔر یپٲرۍ، اَمہِ دۄہ کوٚر یِمو برداشی، اَمہِ دۄہ کوٚر یِمو برداش۔ دوٚیمہِ عیٖز چھُ اعتکاف کرن وول شراب چٮ۪وان۔ المیہ چھُ یہِ، اگر أمۍ اعتکاف کوٚر، یہِ کُس اعتکاف اوس کران؟ بس اَکُے دۄہ درٛاوا أمۍ سٕنٛدِس ہدایتس، أکسٕے دۄہس روٗدا یہِ استقامتس۔ کیٛاہ أمۍ کٔر نا یِمن 10 دۄہن ہُنٛد رٲچھ کینٛہہ؟ نہ کِہیٖنۍ۔ یِم گٔے تِتھی ہی ہدایت یافتہٕ، یِمو یہِ تہِ آسیامس منٛز سوال کوٚر، مولوی صٲب، أسۍ حظ ژاے اعتکافس، وۄنۍ چھِ أسۍ دپان تلاوت تہِ چھِ أسۍ کران، پتہٕ حظ چھُ واریاہ ٹایم بچان، ارطغرل ہٮ۪کو حظ وٕچھِتھ أسۍ اعتکافس منٛز؟ یہِ چھُ المیہ۔ اعتکافُک معنی گوٚو لزوم المسجد، پنُن پان گنٛڈ مسجد سۭتۍ۔ یہِ چھُ المیہ یِمن چیٖزن منٛز۔ یِہوٚے حالت چھِ سانٮ۪ن نِکاحن ہٕنٛز تہِ۔ نِکاح وِزِ گوٚو دیٖن، نِکاح وِزِ گوٚو خطبہٕ بوزُن، نِکاح وِزِ گوٚو دیٖن بوزُن، بوزناوُن، مگر ساروی کھۄتہٕ بوٚڑ چیٖز چھُ دیٖن عملاوُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ یتھ رشتس منٛز عمل آسہِ، سُہ رشتہٕ چھُ کامیاب انشاءاللہ۔ تۄہہِ تہِ دِیِن کامیٲبی رۄبِ کائنات۔ بوٚڑ بارٕ چیٖز یُس یتھ نِکاحس منٛز چھُ، قرآن مجیدن کوٚر ذکر سورہ نساءس منٛز، فرمووُکھ، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ یا رسول اللہ صلی اللہ علیہ وسلم، نکاح چھِ اللہ تعالیٰ سٕنٛدٮ۪ن آیتن منٛز اکھ آیت، نشٲنی۔ اتھ نکاحس، اتھ رشتس، اتھ ملاپس چھُ رۄبن تھوٚومُت سکوٗن، قرار، اطمینان، آرام، چین، راحت۔ یہِ چھُ سورُے کتھ منٛز؟ کتھ منٛز؟ نکاحس منٛز۔ ماشاء اللہ، یہِ مسجد چھِ سٲرٕے بٔرِتھ۔ تۄہہِ چھا نکاحس منٛز سکوٗن لوٚبمُت؟ یِمن یِمن نکاح کٔرِتھ چھُ، بہٕ چھُس تِمن پرٛژھان، تۄہہِ چھا نکاحس منٛز سکوٗن؟ ماشاء اللہ، ماشاء اللہ۔ جواب آو، تیوٗت تہِ تھدِ آو نہٕ کینٛہہ۔ ٹھیٖک چھِ حظ؟ تیوٗت تہِ تھدِ آو نہٕ کینٛہہ۔ اصل چھُ اَسہِ بوٚڑ چیٖز حظ، وُنہِ چھِنہٕ اَسہِ دیٖنی اسلامس متعلق تِم پرٛایمری چیٖز، LKG، UKG ہٕنٛدۍ چیٖز چھِنہٕ اَسہِ وُنہِ پَیی۔ کمہِ ساتن گٔژھِو تُہۍ پرٕنۍ الحمدللہ، یہِ چھُنہٕ پَیی وُنہِ۔ کمہِ ساتن گٔژھِو تُہۍ ماشاء اللہ پرٕنۍ، یہِ چھُنہٕ پَیی۔ کمہِ ساتن پٔرِو تُہۍ انشاء اللہ، یہِ چھُنہٕ پَیی۔ کمہِ ساتن پٔرِو تُہۍ الحمدللہ، سبحان اللہ، یہِ چھُنہٕ پَیی۔ تُہۍ چھِو آز کل اکثر سوشل میڈیا وٕچھان حظ، معموٗلی چھُ مولوی صٲبس پوٚنٛد یِوان، لُکھ کران پٔتۍ کِنۍ سبحان اللہ۔ نتہٕ اوس پوٚنٛد یِنہٕ وِزِ، ییٚمِس پوٚنٛد یی، تٔمِس وَنیٛاو شریعتن، ژٕ ٲسۍ زِ پران الحمد۔ یُس بوزِ، تٔمِس کیٛاہ چھُ پرُن؟ یرحمک اللہ۔ یہِ چھِ تعلیٖم پیغمبر کریم صلی علیہ الصلوۃ والسلام۔ مولوی صٲب چھُ زامٕنۍ کران، لُکھ کران سبحان اللہ۔ لوٗکن چھِنہٕ مےٚ پَیی آسان أسۍ کَتھ چھِ سبحان اللہ کران۔ یہِ چھُ فیکٹ، یہِ چھُ حقیٖقت۔ وۄنۍ ییٚلہِ بہٕ تۄہہِ وَنہو کہِ نِکاحس منٛز چھُوا سکوٗن، تُہۍ گٔژھِو اورٕ جواب دِنۍ، الحمد، یہِ چھُ جواب۔ یہِ چھُ جواب حظ۔ ییٚلہِ بہٕ تۄہہِ وَنو کہِ نِکاحس منٛز چھُوا سکوٗن، مگر الحمدللہ وَنہِ سُے، ییٚمِس نِکاحس منٛز سکوٗن، یہِ چھُنہ سُے وَنہِ نا، ییٚمِس نِکاحس منٛز سکوٗن آسہِ۔ أڑۍ چھِ دِوان جواب، انشاء اللہ۔ ہے، نِکاحس منٛز چھا سکوٗن؟ دَپان، انشاء اللہ۔ یعنی انشاء اللہ معنی گوٚو، اگر اللہ تعالیٰ ہن یوٚژھ، نتہٕ مان مولوی صٲب، ناو چھُ مےٚ تہِ یپاری۔ یہِ چھُ عجیٖب طوٗفانہ، عجیٖب المیہ چھُ یہِ۔ وُنہِ چھِنہٕ اَسہِ پَیی اِنشاء اللہ کر پَرو، ماشاء اللہ کر پَرو۔ آز چھُ ماشاء اللہ یہِ حظ یِم واریاہ أڑۍ نا، تِم چھِ رٕتۍ رٕتۍ مکان بَناوان۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، ترٛےٚ چیٖز چھِ خۄش بختی ہٕنٛز علامت۔ کٔژ؟ ترٛےٚ چیٖز چھِ خۄش بختی، خۄش نصیٖبی، واریاہ بہتر۔ تَتھ منٛز چھُ اَکھ المرأة الصالحة۔ اگر خاندارِنۍ، اگر مستوٗرات صالح تہٕ رٕژ آسہِ گرس منٛز، یہِ چھُ واریاہ زیادٕ رُت۔ خۄش بختی ہٕنٛز علامت، ییٚمِس خاندارِنۍ رٕژ کرِ عطا رۄبِ ذوالجلال۔ دوٚیِم فرموکھ، والمسكن الواسع، گرٕ گژھِ آسُن واریاہ کُشاد، گرٕ گژھِ آسُن واریاہ اصل، گرٕ گژھِ کرُن واریاہ اصل پٲٹھۍ تعمیٖر۔ وۄنۍ چھُ یُتُے یوتن کہِ ییٚتہِ اگر گرِ کُنہِ ساتن کانٛہہ مکان چھُنہ بناوان بڑٕ عٲلی شان، یِم باقٕے لُکھ چھِ تِم گژھان یہِ عٲلی شان گرٕ وٕچھِتھ پرٕنۍ کیٛاہ؟ کیٛاہ حظ؟ أسۍ چھا ماشاء اللہ پران؟ أسۍ چھِ پنُن چونٛٹھ کران گول حظ، أسۍ چھِ کران پروردگارا۔ نتہٕ چھِ یہِ خۄش بختی ہٕنٛز علامت اگر کٲنٛسہِ گرٕ واریاہ رُت آسہِ۔ نبی رحمت علیہ الصلوۃ والسلام فرمو، وۄنۍ چھِ گرٕ وٲلِس تہِ پَے، یارا، مےٚ چھِ کٔشیٖرِ منٛز تِم لُکھ یِم نہٕ ماشاء اللہ پران۔ وۄنۍ چھِ یِم بِچارن یورے تھوٚمُت کٲنی پٮ۪ٹھ بوٚڑ بورڈ لگٲیِتھ یورے ماشاء اللہ۔ ہے، بہٕ آسو تۄہہِ یورے وَنان، وۄنۍ پٔرۍتو تُہۍ ماشاء اللہ، ماشاء اللہ۔ نمبر 3 خۄش بختی ہٕنٛز علامت فرمووُکھ، والمركب الهنيء۔ اِنسانَس گژھِ گٲڑۍ تہِ آسٕنۍ واریاہ رٕژ، سوٲرۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم اوس کران گُرٮ۪ن پٮ۪ٹھ سفر، اوٗنٹن پٮ۪ٹھ سفر، تِم گژھن واریاہ رٕتۍ آسٕنۍ۔ وۄنۍ چھِنہٕ آز اوٗنٹ تہٕ گُرٮ۪ن پٮ۪ٹھ سفر کران کینٛہہ، أسۍ کٕمن منٛز چھِ سفر کران؟ أسۍ چھِ کران گاڑٮ۪ن منٛز سفر۔ اگر گٲڑۍ کٲنٛسہِ رٕژ چھِ، یہِ چھِ خۄش بختی ہٕنٛز علامت۔ یُتھ نہٕ تُہۍ وۄنۍ یورٕ گٔژھِتھ ؤنِو کہِ نہ، مےٚ چھِ گٲڑۍ کمزورٕے پہم، مےٚ ووٚن مٲلِس منٛز ژٕ اَن نٔو، پتہٕ گژھِ سُہ فاینانسس پٮ۪ٹھ گٲڑۍ اَننہِ۔ نہ، ابداً۔ دَپان کھۄر گژھن تِتی وہراوٕنۍ، یوٗتاہ وُرُن آسہِ۔ ژےٚ چھُے طاقت گٲڑۍ رٕژ اَننَس، ژٕ تھٲیزِ رٕژ گٲڑۍ۔ اور المیہ وٕچھِو تُہۍ، ییٚتہِ اگر مولوی صٲبَس گٲڑۍ آسہِ نا رٕژ، اَصٕل حظ اَصٕل، تَتھ چھُ عوام وَنان، دَپان، مولوی صٲبَس چھُنہٕ اخلاصٕے۔ کیٛاہ چھُنہٕ؟ مولوی صٲبَس چھُنہٕ اخلاصٕے۔ مولوی صٲب گژھِ ضروٗری آٹوَس منٛز پَکُن، نَتہٕ گژھِ ریڈو پٮ۪ٹھ پَکُن، أتی باسہِ أمِس، أمِس چھُ اخلاص۔ حسنِ لباس، بہتریٖن لباس۔ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، "ان اللہ جمیل و یحب الجمال۔" اللہ تعالیٰ چھُ خوٗبصوٗرت، سُہ چھُ خوٗبصوٗرتی پسنٛد کران۔ اگر مولوی صٲبس کٲنٛسہِ گٲڑۍ اصل چھِ، تٔمِس تہِ گژھِ پرُن ماشاء اللہ۔ وۄنۍ اگر تُہۍ گٲڑۍ نٔو أنِو، وۄنۍ چھُو تۄہہِ یہِ تہِ پتہ، ہے، لُکھ ہا چھِ نظر دِوان خطرناک۔ وۄنۍ کیٛاہ چھُو تُہۍ کران تتھ گاڑِ؟ ترٛٲوُس پٔتۍ کِنۍ کرٛہُن چپلہِ کھۄر، نہ ترٛٲوُس گُرۍ سُنٛد پڈُر، کہِ امہِ موٗجوٗب کہِ نظر لگہِ نہٕ۔ نہ، یِمو چیٖزو سۭتۍ چھِ نظر ژلان۔ نظر چھِ ژلان، تتھ دیُت علاج قرآنِ مجیدن تہٕ محمد رسول اللہ۔ یہِ کرٛہِنۍ پنداو ییٚمہِ ساتن بچہِ چھُ زٮ۪وان، أسۍ چھِ أمِس بچس تھاوان سُہ شسترو کوٚر، بیٚیہِ چھِس تھاوان کرٛہِنۍ پنداو۔ ییٚلہِ بہٕ کٲنٛسہِ ماجہِ چھُس ونان، ہے، ییٚمِس کیٛاہ چھُ یہِ شسترو کوٚر؟ دپان، یہِ حظ چھُ کھۄژنہٕ موٗجوٗب۔ أڑۍ چھِ تھاوان شاندس تل شراکھ۔ کٲشِر حسابہ، اگر یہِ موج أمِس پننِس بچس سورہ فلق تہٕ سورہ ناس پرِ، یہِ چھِنہٕ پیٖر صٲبس نِنٕچ ضروٗرت کینٛہہ۔ مگر ماجہِ گژھِ نہٕ آسُن یاد، موج گژھِ نہٕ آسٕنۍ دیٖندار۔ کرٛہِنۍ پنداو گٔے لگاوٕنۍ گۄڈس۔ نبی رحمت صلی اللہ علیہ وسلم فرموکھ، "من تعلق شیئا فقد وکل الیہ۔" ییٚمۍ تہِ کانٛہہ چیٖز جسمس منٛز لٹکوو، رۄب چھُ تٔمِس تٔتھۍ چیٖزس کران حوالہٕ۔ وۄنۍ چھِنہٕ یہِ رۄب سٕنٛز ذمہٕ دٲری، یاد تھٲیزیو۔ ییٚمۍ تہِ کانٛہہ چیٖز لٹکوو، رۄبن چھُ سُہ تٔتھۍ چیٖزس کوٚرمُت حوالہٕ۔ ژےٚ ترٛٲوتھن کرٛہِنۍ پنداو، رۄبن چھُنہٕ یہِ کرٛہِنۍ پنداوٕے کوٚرمُت حوالہٕ۔ بہٕ اوسُس اوترٕ حظ ہاسپٹل، بچہِ ہسپتال، بچہِ اوس ایڈمِٹ، اللہ تعالیٰ دِیِن تمام بچن شفا۔ وۄنۍ آیہِ تتہِ واریاہ پیشنٹ، ہے مولوی صٲب، مےٚ حظ چھُ بچہِ بٮ۪مار، أمِس کٔرۍتو رُقیہ، أمِس دیٖتو پھۄکھ وغیرہ۔ بہٕ ییٖتیٛاہن بچن نِش گوس، تمام بچن اوس، یا اوسُکھ شسترو کوٚر، نتہٕ اوسُکھ کرٛہِنۍ پنداو۔ مےٚ ووٚنمکھ، یِمن چھُنہٕ رُقیہ کرنٕچ ضروٗرت، تُہنٛدۍ بچہِ گژھن ٹھیٖک انشاءاللہ۔ اکھ کٔڑِو کوٚر نٮ۪بر، بیٚیہِ کٔرِو کرٛہِنۍ پنداو نٮ۪بر۔ وٕنکیٚنس چھُ نکاح یتھ مجلس منٛز، اگر نہٕ یِمو پننہِ ذُریتُک خیال تھوو کینٛہہ، اللہ تعالیٰ کتہِ دِ تیٚلہِ یتھ رشتس کامیٲبی؟ لہذا رشتس منٛز چھُ سکوٗن کوٚرمُت ذکر قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کرو رۄبس پروردگار کٔرِن یِمن دۄن بٲژن تہِ تیُتھُے سکوٗن عطا، یُتھ سکوٗن اوس دِلہِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ واجِنۍ ٲس تِمن حضرت عائشہ صدیقہ رضی اللہ عنہ۔ سکوٗن کیُتھ اوس دۄن بٲژن؟ صحیح مسلم، کتاب الحیض۔ اتھ اندر چھُ حدیث مبارک، ابو ہریرہ چھُ حدیثُک راوی، دپان حضرت عائشہ گٔے بٮ۪مار رضی اللہ تعالیٰ عنہ۔ خاندار کُس؟ خاندار چھُ رحمتاً للعالمین علیہ الصلوۃ والسلام۔ حضرت عائشہ ہن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بٮ۪مار حض چھَس، تکلیف چھُم تھوڑا، تریشہِ پیالہٕ پِلنٲیتو۔ تریشہِ پیالہٕ چھُ پِلناوان پننِس دستِ مبارکس منٛز محمد رسول اللہ، پننہِ گرٕ واجہِ۔ معنی گوٚو، اگر کُنہِ ساتن گرٕ واجنہِ کہِ تکلیف آسہِ، اگر گرٕ واجنہِ کُنہِ ساتن کانٛہہ ضرر آسہِ، تمہِ ساتن چھُ خاندارس حق کہِ سُہ کرِ گرٕ واجنہِ۔ خاندارِنۍ چھِنہٕ جوتے کی نوک، خاندارِنۍ چھِنہٕ جوتے کی نوک، یپٲرۍ ژٕ وٮ۪ژھکھ تپٲرۍ کڑہس لتھ، ابداً۔ ییٚمِس کورِ ژٕ اِزا واتناوکھ، یہِ چھے کٲنٛسہِ مٲلۍ سٕنٛز بکوٹ، یاد تھٲیزِ۔ یہِ چھے کٲنٛسہِ بٲے سٕنٛز ہمشیر، یاد تھٲیزِ۔ اگر ژٕ کٲنٛسہِ کورِ تکلیف واتناوکھ، ژٕ زانکھ یہِ چھِ مےٚ گرٕ واجِنۍ۔ الرجال قوامون علی النساء، مرد چھُ طاقتور بنسبت مستوراتن کھۄتہٕ، ژٕ آسکھ یِمن زدٕ کوف کران۔ ابداً، اتھ چھُنہٕ شریعت دِوان اجازت۔ المیہ چھُ یہِ، المیہ چھُ یہِ واللہ العظیم۔ یتھ گرس منٛز باپردٕ کوٗر اژِ نۄش بٔنِتھ، تتیُک خاندان گژھٮ۪س خۄش گژھُن کِنہٕ ناخۄش؟ کیٛاہ حض؟ بہٕ چھُس دپان، تتھ خاندانس اندر چھِ، یتھ أسۍ کٲشِر پٲٹھۍ چھِ دپان، یہِ چھِ رحمت۔ کوٗر کیٛاہ گٔے؟ یتھ گرس منٛز رٕژ کوٗر اژِ، تتیُک ہیرٕ باب، تتِچ ہش موج گژھِ انتہٲیی خۄش گژھُن۔ یتھ گرس منٛز باپردٕ کوٗر دٲخل گژھِ، سُہ خاندار، سُہ ہیرٕ باب، سُہ ہش موج گژھِ انتہٲیی خۄش گژھُن۔ کتہِ چھِ از؟ کتہِ چھے تِم ژےٚ ہشہِ از حض لبنہٕ یِوان؟ کتہِ چھے تِم؟ درس دِنہٕ سۭتۍ گژھِ نہٕ کینٛہہ، درس دِنہٕ سۭتۍ گژھِ نہٕ کینٛہہ۔ ہش ماج کتہِ چھے سُہ؟ کتہِ چھے ژےٚ سُہ موج، یۄس موج ژےٚ واقعی نۄش ٲسِتھ پنٕنۍ کوٗر ٲسی سمجھان؟ نہ، نکاح برونٛٹھ گٔے کوٗر، ہے، یہِ حض گٔے مےٚ کوٗر، یہِ حض چھِ مےٚ لختِ جگر وغیرہ۔ یُتھُے نکاح گوٚو، اَمہِ پتہٕ کیٛاہ چھِ یہِ بنان؟ اَمہِ پتہٕ گٔے یہِ نۄش۔ تٔمِس ہشہِ چھُنہ اللہ تعالیٰ سٕنٛدِس دربارس منٛز پگاہ جواب دیُن، یۄس ہش پننہِ نۄشہِ آسہِ تھاوان تعویٖذ، یتھ أسۍ کٲشِر پٲٹھۍ چھِ دپان، جود آسہِ کران۔ ہش موج چھِ دِوان پننِس بچس تریشہِ گِلاس، تتھ منٛز چھُس تھاوان ترٲیِتھ کیٛاہ تام، ملاوٹ چھُس تھاوان۔ یِمن دۄن بٲژن گوٚژھ نہٕ پانہٕ ؤنۍ محبت گژھُن۔ یہِ چھِ یہِ ہش موج أمِس کورِ سۭتۍ کھلواڑ کران۔ شریعتُک قٲیدٕ تھٲیزِ یاد، الجزاء من جنس العمل، یُتھ وَوَکھ تیُتھ لونَکھ۔ اگر ژےٚ پنٕنۍ کوٗر آسہِ، برابر کری تٔمِس سۭتۍ وحدہ لا شریک تی، یہِ ژٕ بیٚیہِ سٕنٛدِ کورِ سۭتۍ چھُکھ کران۔ یتھ دورس اندر ووٚن نہٕ مےٚ نکاح کرُن چھُ آسان، مگر رشتہٕ نباوُن چھُ مشکل۔ اکھ دۄہ چھُ، کالہٕ آیہِ کوٗر گرٕ، پگاہ کٔرٕکھ رۄخصت واپس، وۄتھ سا لٹاو۔ اکھ دۄہ، اور یہ بڑی دور کی بات نہیں، یہ میں آپ کو 19ویں صدی کی بات نہیں بتا رہا ہوں۔ یہِ چھُ اپریل 2023۔ نکاح گوٚو اوترٕ، اکُے دۄہ درٛاو ٹوٹل نکاحس، اکھ دۄہ، دوٚیمہِ دۄہ چھِ کوٗر واپس۔ أمِس کورِ ہُنٛد مول آسہِ نا ونان، رۄبا، زٔمیٖنس گوٚو چاہ گژھُن، بہٕ وسہٕ ہا توٗرۍ۔ أمِس کورِ ہٕنٛز موج آسہِ نا ونان، زٔمیٖنس گوٚو چاہ گژھُن، بہٕ وسہٕ ہا توٗرۍ۔ مگر أمِس لڑکس ونہٕ بہٕ، یِتھٮ۪ن یِین لڑکن تھٲیزیو تُہۍ یاد، یِمن لڑکن اگر کامیٲبی میج دُنیاہس منٛز، مگر ٲخرتس منٛز ہیٚیَکھ أکِس أکِس ژِہِس حساب۔ وحدہ لا شریک۔ یِمن کورِ مالٮ۪ن ٲسۍزیو قدر کران، کورِ مالٮ۪ن ٲسۍزیو قدر کران۔ نبی رحمت صلی اللہ علیہ وسلم فرموکھ، یُتھ نہٕ کورِ مٲلِس تہِ بُرٕ بَلہٕ ؤنِو، تِکیٛازِ کورِ مول چھُ پانہٕ تہِ محمد رسول اللہ۔ تۄہہِ کیٛاہ سمجھوُن یہِ کوٗر حض؟ تۄہہِ کیٛاہ سمجھوُن یہِ کوٗر؟ کُنہِ مذہبس منٛز چھُنہٕ کورِ تیوٗتاہ مقام، یوٗتاہ مقام أمِس کورِ اسلامن دیُت۔ مگر خاندار چھُ أمۍ سٕے کورِ زدٕ کوف کران، خاندار چھُ أمۍ سٕے کورِ ستاوان، ہشہِ موج چھِ أمۍ سٕے کورِ ستاوان۔ تٲویٖز تھاونہٕ سۭتۍ کیٛاہ گژھی ژےٚ؟ جود کرنہٕ سۭتۍ کیٛاہ گژھی ژےٚ؟ أمِس بچہٕ سُنٛد محبت کوٚرُتھ أمِس کورِ تٔیی ژےٚ ختم۔ جواب چھُ دیُن وحدہ لا شریٖکس بٕتھِ کَنۍ۔ ژٕ آس تہٕ دُنیاہَس منٛز کوٗتاہ ٹھاٹھٕ باٹھ سان روزان، مگر یَتھ دُنیاہَس منٛز آو نہٕ کٕہٕنۍ روزنہٕ۔ اَسہِ چھُ اَکہِ نتہٕ اَکہِ دۄہ یہِ دُنیا، کُلُّ مَن عَلَیْہَا۔ ییٚتہِ نہٕ کٲنٛسہِ شک آسہِ، سُہ آسہِ دُنیاہَس منٛز روزنہٕ خٲطرٕ آمُت۔ دُنیا چھُ سفر، اگر منزل چھُ، سُہ چھُ ٲخرت۔ منزل چھُ ٲخرت۔ لہذا ییٚلہِ تہِ کوٗر کُنہِ گرس منٛز دٲخل گژھان آسہِ، آز چھُ کورِ مول سونٛچان ہتہِ لٹہِ، بہٕ کرا کورِ نکاح کِنہٕ نہ؟ کورِ ہُنٛد بوے چھُ فِکر مند، واللہ العظیم۔ کورِ ہُنٛد بوے چھُ فِکر مند۔ بوے چھُ سونٛچان کہِ بہٕ کرا أمِس، بہٕ کِتھ پٲٹھۍ کرٕ پننِس ہمشیرس نکاح؟ کتھ جایہِ کرٕ بہٕ أمِس نکاح؟ لہذا ضروٗرت چھِ میانیو عزیٖزو، اللہ تعالیٰ کٔرِن مُسلمانس، اللہ تعالیٰ کٔرِن مُسلمانن کامیٲبی تہٕ کامرٲنی عطا۔ ییٚمہِ ساتَن أسۍ یہِ رِشتہٕ چھِ وٕچھان، یَتھ رِشتَس منٛز کَرِ یِمَن سکوٗن، اِنشاء اللہ وحدہ لا شریٖک رب کَرٮ۪کھ عطا، اِنشاء اللہ سکوٗن، قرار، اطمینان، آرام۔ ییٚتہِ یور گژھِ پرٛٮ۪تھ کٲنٛسہِ کورِ گژھِ قدر کَرٕنۍ، پرٛٮ۪تھ کٲنٛسہِ کورِ۔ یَتھ گَرَس منٛز باپردٕ کوٗر ژایہِ، ہَش موج وَنٮ۪س، "نہ، ییٚتہِ ژےٚ کیٛاہ اِمامت چھےٚ یا کَرٕنۍ؟ ژٕ کَتہِ چھَکھ پردٕ کَران؟" یا تہِ وَنہٕ بہٕ کہِ تٔمِس ہَش ماجہِ چھَنہٕ تربیت۔ بَچہٕ چھُ منٛزَس پھٔسِتھ، ییٚمِس یہِ نِکاح چھُ۔ یہِ چھُ دَپان، "مان بہٕ گَرٕ واجنہِ ہُنٛد، گژھٮ۪م مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ مانہٕ مٲلِس ماجہِ ہُنٛد، گژھان چھَم ییٚمہِ سٕنٛدٮ۪ن حقوٗقَن پامٲلی۔" یہِ لڑکہٕ کَرِ تہِ ٲخٕر کیٛاہ کَرِ؟ تَوَے کیٛازِ گژھِ؟ نالیج چھُ بَڑٕ اہم۔ نبی صلی اللہ علیہ وسلم فرمو، "لا طاعة لمخلوق فی معصیة الخالق۔" اگر ژٕ ییٚمۍ سُنٛد مانکھ، أمۍ سٕنٛدِس ماننس منٛز ٲسی رۄب سٕنٛز نافرمٲنی گژھان، ییٚمۍ سُنٛد مٲنۍ زِ نہٕ، یاد تھٲیزِ، ییٚمۍ سُنٛد مٲنۍ زِ نہٕ کینٛہہ، مخلوٗق سُنٛد مٲنۍ زِ نہٕ کینٛہہ۔ اگر ژٕ مخلوٗق سٕنٛز کانٛہہ کتھ مانکھ یتھ منٛز خالقہٕ سٕنٛز نافرمٲنی گژھِ، سۄ چھِنہٕ فرما بردٲری کینٛہہ۔ نعوذ باللہ من غضب اللہ۔ ہش موج آسہِ کران غلط ویوہار یِمن نۄشن سۭتۍ، یا نۄش 2 منٹ کے لیے۔ اگر نۄشہِ کوٚر غلط ویوہار أمِس ہشہِ ماجہِ سۭتۍ، یِمن تہِ پرٛژھِ پگاہ قیامت کہِ دۄہ وحدہ لا شریٖک۔ لہذا یتھ گرس منٛز باپردٕ کوٗر اژِ، سُہ گرٕ گژھِ زانُن پنُن پان خۄش قسمت انشاءاللہ۔ بہٕ تھاوٕ اُمید انشاءاللہ، یۄس یہِ سٲنۍ ہمشیٖر چھِ، یہِ تھایہِ پردُک خیال انشاءاللہ۔ یتھ حالتس منٛز محترم ہارون صٲب چھُ آمُت، یہِ چھُ واریاہ زیادٕ بہتر، کمفرٹیبل، سکوٗن سان چھُ یہِ، آرام سان چھُ یہِ۔ پانے اوس یہِ پکان، کانٛہہ اوسُس نہٕ پکناوان۔ نتہٕ چھِ أسۍ لباس لاگان، بہٕ ونہٕ نہٕ جٲیز چھُنہٕ، لباس چھِ أسۍ لاگان، مگر تتھ لباسس منٛز چھِ أسۍ بالکل باؤنڈ گژھان، أسۍ چھِ بیٚیِس محتاج۔ تھوٚد تہِ آسہِ وۄتھُن، زٕ نفر چھِ کران تھپھ، چھا کران کِنہٕ نہٕ؟ وۄنۍ آسہِ أمِس لڑکس بوٗٹھ کڑُن، خود تو نکال نہیں سکتا، تِکیٛازِ أمِس چھُ سُہ لباس یُس نہٕ أمِس جُکنہٕ چھُ دِوان۔ وۄنۍ اگرے کُنہِ ساتہٕ یہِ پھسیو مسجد منٛز، شیروانی چھِ لاگان آز، تَلہٕ چھُ آسان تَتھ سُہ یَزار حظ لٲگِتھ، سُہ چھُ بۄنہٕ آسان 5 میٖٹر کۄڈَس پٮ۪ٹھ جمع۔ أمِس اگر مےٚ ہیوٗ مولوی صٲب آسہِ، سُہ کھالنایَس گۄڈٕ ہیوٚر یَزار، یہِ کوٗتاہ کھالہِ ہیوٚر حظ؟ تَتھ لَگَن تیٚلہِ بیٚیہِ، تَتھ لَگہِ کھۄفتَن تام ہیوٚر کھالنَس۔ لباس گژھِ سُے لاگُن یُس بہتریٖن لباس آسہِ، یَتھ منٛز ژٕ کمفرٹیبل آسکھ۔ کمفرٹیبل آس۔ خذوا زینتکم عند کل مسجد۔ ییٚلہِ تہِ مسجد منٛز اژکھ، ژےٚ گژھِ لباس آسُن واریاہ زیادٕ بہتر۔ یتھ محترم ہارون صٲبُن یُس یہِ لباس چھُ، انتہٲیی اہم، انتہٲیی بہتر۔ اللہ تعالیٰ کرِ یِہنٛدِس رِشتس کامیٲبی انشاءاللہ۔ تۄہہِ تہِ دی کامیٲبی رۄبِ کاینات۔ یتھ مجمس دی تار وحدہ لا شریک انشاءاللہ۔ بوٚڑ بار مسلہٕ چھُ یتھ رِشتس منٛز، سُہ گوٚو مہر۔ قرآن مجیدن کوٚر ارشاد، "وآتوا النساء صدقاتہن نحلة"۔ ییٚلہِ تہِ تُہۍ کورٮ۪ن سۭتۍ نکاح کٔرِو، تِمن ٲسۍزیو کیٛاہ دِوان؟ تۄہہِ چھا ساروِیو دیُتمُت؟ دیُتمُت چھُوا؟ اگر کٲنٛسہِ دِتھ آسہِ واپس نیُمُت، بہٕ کرس گُزٲرِش، تٔمِس دِزِ بیٚیہِ واپس۔ ہاں، بالکل، تٔمِس دِزِ بیٚیہِ واپس۔ آز کیٛاہ چھُ، آز کُس ؤری چھُ چلان حظ؟ 60 وُہُر چھُ بُزرگ۔ کٔژ وُہُر؟ أمِس چھِ گرٕ واجِنۍ 65 ؤرِش۔ 65 ؤرِش گرٕ واجِنۍ۔ آسہِ ہے تٔمۍ تَمہِ ساتہٕ مہر دیُتمُت، مگر پتہٕ آسہِ ہے سُہ أمۍ نا حٲج صٲبن نیوٗمُت مہر واپسٕے، لوٚگمُت آسہِ ہٮ۪س کُنہِ وغیرہ۔ آز گوٚو 60 ؤری گٔژھِتھ بیٚیہِ یہِ بُزرگ گوٚو بیدار، نہ مےٚ پزِ پننہِ گرٕ واجنہِ مہر واپس۔ الحمدللہ، آز کوٚر تٔمۍ مہر ادا۔ مےٚ ؤنۍتو تُہۍ، یِمن بُزرگن دۄن، بُڈٕ بٲژن دۄن، یِمن بڑیٛا وُنہِ محبت کِنہٕ یہِ گژھِ کم؟ یہِ گژھِ، یہِ بڑِ حظ۔ لہذا ییٚتہِ چھِو تُہۍ مہر دِوان حظ، الحمدللہ، یہِ چھُ واریاہ بہتر۔ تُہۍ چھِو مہر دِوان، مہرس منٛز ییٚمِس یوٗتاہ طاقت آسہِ سُہ دِیِن، مگر مہر گژھِ دیُن۔ ییٚلہِ ژٕ یہِ مہر دِکھ، ایجاب قبوٗل یُتھُے أسۍ کرو، یہِ سورُے مہر بنہِ کٔمۍ سُنٛد؟ یہِ بنہِ کورِ ہُنٛد، یہِ بنہِ کورِ ہُنٛد۔ ہفتہٕ گوٚو خانٛدرس، ٹوٹل ہفتہٕ۔ ہفتہٕ گٔژھِتھ چھُ ہیہَر باب تہِ منٛگان، ہَش موج تہِ منٛگان، خانٛدار تہِ منٛگان تہٕ درُے تہِ منٛگان، بٲے کاکنہِ، یُس اَسہِ اوترٕ ہفتہٕ برونٛٹھ ژےٚ مہر دیُتُے، سُہ اَن واپس۔ کوٗر چھِ وَنان، مولوی صٲب، بہٕ بچاوا رِشتہٕ پَنُن کِنہٕ بہٕ بچاو مہر پَنُن؟ تَتہِ آسہِ نا مولوی صٲبَن واز پوٚرمُت کینٛہہ تہِ حظ؟ أسۍ ہے مُسلمان چھِ۔ تَتہِ آسہِ نا مولوی صٲبَن خۄطبہٕ پوٚرمُت کینٛہہ؟ تَتہِ آسہِ نا مولوی صٲبَن دیٖن بوٗزمُت تہٕ دیٖن ووٚنمُت کینٛہہ؟ ٲخٕر گوٚمُت کیٛاہ چھُ سٲنِس عوامَس تہٕ سٲنِس سماجَس؟ أسۍ کیٛازِ چھِنہٕ دیٖن فالو کرنہٕ خٲطرٕ تیار؟ رسمن، رِواجن، خرافاتن، بدعاتن روٗدۍ أسۍ پتہٕ۔ اگر کامیٲبی ضروٗرت ٲس، ژےٚ اوسُے کھولُن قرآنِ مجیٖد تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم احادیث مبارک، ژےٚ دِیی کامیٲبی رۄب۔ ہفتہٕ بعدٕے، وُنہِ گٔے 7 دۄہ ٹوٹل، 7 دۄہہِ بعد۔ وۄنۍ گوٚوا رِشتس واٹھ کِنہٕ رِشتس ہیوٚتُن بِگاڑ گژھُن؟ رِشتس گوٚو بِگاڑ، رِشتس گوٚو بِگاڑ۔ پتہٕ چھِ أسۍ کھالان سورُے کتھ۔ دَپان، مولوی صٲب، أسۍ نہ حض لگہو نہٕ اور، مگر أسۍ لٔگۍ تقدیٖرن۔ سورُے چھِ أسۍ کھالان پتہٕ تقدیٖرس۔ گۄڈٕ کٔرۍ زِ کنفرم، ییٚمِس لڑکس سۭتۍ ژٕ کورِ کوٚرُتھ نکاح، یہِ کیُتھ چھُ؟ آپ نے کنفرم کیا؟ نبی رحمتو فرموو علیہ الصلوۃ والسلام، فرمووُکھ، "اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔" ییٚلہِ ژٕ کٲنٛسہِ لڑکس سۭتۍ اوسُے کورِ کرُن نکاح، زٕ چیٖز ٲسی تٔمِس منٛز وٕچھِنۍ۔ کٔژ؟ زٕ چیٖز، بس ٹوٹل زٕ چیٖز۔ فرمووُکھ، "من ترضون دینہ"، اکھ تٔمۍ سُنٛد، "وخلقہ"، بیٚیہِ تٔمۍ سٕنٛدۍ اخلاق۔ اگر دیندار تہِ چھُے، با اخلاق تہِ چھُے، ژٕ ٲسۍ زِ کورِ پننہِ تٔمِس سۭتۍ نکاح کران۔ کیٛاہ وُچھُتھ ژےٚ لڑکس منٛز، یہِ کوٗتاہ چھُ زینان؟ کیٛاہ وُچھُتھ ژےٚ لڑکس منٛز، أمِس کیُتھ چھُ مکان؟ ییٚتہِ چھِ ہشہِ موج دپان کورِ، "نہ، ژٕ کٔرۍ زٮ۪ن تتہِ کینٛہہ، مےٚ وُچھی، بہٕ گٔیسے تور لڑکہٕ سُنٛد گرٕ، تِمن چھُے باتھ روٗم لۄکُٹ، تِمن چھُے باتھ روٗم لۄکُٹ۔" یورٕ چھُ یِوان بیٛاکھ کورِ مول، سُہ چھُ وَنان کورِ، "نہ حض، بہٕ نہ حض کرے نہٕ تتہِ، بہٕ ژاوسے ہالس منٛز، تتہِ ٲسی تٔکیہِ ترٛاونَے۔" یہِ المیہ۔ کم کم وجوہات بنٲیِو تہٕ کم کم سبب بنٲیِو تہٕ رِشتن منٛز کوٚروٕ بِگاڑ پٲدٕ۔ نکاح برونٛٹھ، رۄخصتی برونٛٹھ یہِ نکاح پٔرِتھ تھاوُن جٲیِز چھا کِنہٕ ناجٲیِز چھُ؟ رۄخصتی برونٛٹھ نکاح پٔرِتھ تھاوُن جٲیِز چھا؟ یہِ چھُ جٲیِز۔ یتھ دورس منٛز بہتر، یتھ دورس منٛز چھُ بہتر۔ مگر أسۍ یِم چھِ، نہ چھِ اَسہِ گفٹ دِنُک پتہ، نہ چھِ گفٹ رٹنُک پتہ۔ اگرے ؤری برونٛٹھ تھٲے نکاح پٔرِتھ، ؤریَس منٛز کٔژ عیٖد یِن؟ کٔژ حض؟ اگر دۄن عیٖزن منٛز أمۍ گوٚبرٕ مٲلۍ کورِ مٲلۍ سُنٛد گرٕ اَکٕے کیلہٕ پیٖٹۍ أنۍ، کورِ مٲلۍ چھِ دَپان، "أسۍ کَروٕے نہٕ اَتہِ۔" اگر کورِ مٲلۍ گوٚبرٕ مٲلۍ سُنٛد گرٕ اَکُے کیکہٕ ڈَبہٕ نیوٗ، گوٚبرٕ مٲلۍ چھِ، کورِ مول چھُ دَپان، "أسۍ کَروٕے نہٕ اَتہِ۔" یہِ المیہ چھُ۔ کٕمن کٕمن وجوہاتن پٮ۪ٹھ چھِ أسۍ نکاح ژٹان، طلاق تہٕ خُلع، طلاق تہٕ خُلع۔ ییٚتہِ گوٚو مملکس منٛز اکھ کیس۔ تتہِ آیہِ گرٕ واجِنۍ ججس۔ جج صٲبس ووٚنُن، دوٚپنس، "ہے جج صٲب، مےٚ نہ حض چھُنہٕ خاندارس سۭتۍ روزنُے۔ بہٕ چھَس مُطالبہٕ کران خاندارس، مےٚ ترٛٲیِن سُہ یَلہٕ، مےٚ دِیِن سُہ خُلع۔" ججن ووٚن أمِس کورِ، دوٚپنس، "وجہ؟ خاندار چھُے نہ پونٛسہٕ دِوان کینٛہہ، خرچاوان چھُے نہ کینٛہہ، کھیٛاناوان چھُے نہ کینٛہہ۔" دوٚپنس، "جج صٲب، یوٗتاہ مےٚ چھُ خاندار واتان، تیوٗت چھُنہٕ مےٚ باسان بیٚیہِ کٲنٛسہِ خاندارنہِ آسہِ خاندار پنُن واتان۔" دوٚپنس، "تیٚلہِ کیٛاہ وجہ چھُے؟ ژٕ چھَکھ وَنان بہٕ روزٕ نہٕ خاندارس سۭتۍ کِہیٖنۍ، بغیر وجہ۔" نبی صلی اللہ علیہ وسلم فرمو، "المختلعات ہن المنافقات۔" یِم کورِ بغیر کُنہِ وجہ خاندارن منٛگن خُلع، تِم چھِ منافق زنان۔ أمِس کورِ ووٚن ججن، دوٚپنس، "تیٚلہِ کیٛاہ وجہ چھُے؟" دوٚپنس، "جج صٲب، بوز حض۔" دوٚپنس، "ساروی کھۄتہٕ بوٚڑ وجہ ییٚمۍ بہٕ تیار کٔرنس کہِ بہٕ نیرٕ خاندارس نِش الگ، مےٚ چھُنہٕ خاندارس سۭتۍ روزنُے، بوٚڑ وجہ چھُے، مےٚ نہ حض چھُنہٕ خاندار نٮ۪ماز پران کینٛہہ، سُہ حض چھُ بے نمٲز۔" یہِ وجہ چھا جینوَن کِنہٕ جینوَن چھُنہٕ؟ یہِ چھُ جینوَن وجہ۔ یہِ چھُ جینوَن وجہ۔ ییٚتہِ چھِ کیٖنن پٮ۪ٹھ، ییٚتہِ گوٚو کیٖنہٕ بس ٹوٹل۔ کیٖنہٕ گوٚو پانہٕ ؤنۍ، ژٔٹِو رِشتہٕ، ژٔٹِو نکاح۔ کٔرِو بِگاڑ یِمن رِشتہٕ دٲری منٛز۔ معموٗلی چیٖزن پٮ۪ٹھ چھِ أسۍ بِگاڑ پٲدٕ کران۔ لہذا ضروٗرت چھِ میانیو عزیٖزو، أسۍ وٕچھو یہِ رِشتہٕ دٲری کیٛاہ چھِ۔ اللہ تعالیٰ کَرِوٕ تۄہہِ کامیٲبی تہٕ کامرٲنی عطا۔ یَتھ رِشتَس بُنیاد آسہِ حلال، رِشتہٕ کیٛاہ بَنہِ؟ رِشتہٕ کیٛاہ بَنہِ؟ سُہ بَنہِ مضبوٗط، مضبوٗط بَنہِ۔ واللہ اعلم، چوٗنٛکہِ بہٕ چھُس تۄہہِ منٛز مےٚ باسان ساروی کھۄتہٕ لۄکُٹ، ییٚتہِ چھِ بُزرگ سفید ریشہِ وٲلۍ، اللہ تعالیٰ دِیِن اَسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن یِہٕنٛز قدر کَرنُک توفیٖق۔ یِمن تہِ پرٛژھو أسۍ، ییٚلہِ برونٛٹھ کالہِ تہِ ٲسۍ نا نکاح کران، عربیَس منٛز چھِ وَنان خطبۃ النکاح، نکاحُک پیغام دیُن۔ مگر کٲشِر پٲٹھۍ چھِ دَپان، کیٛاہ ترٛاوٕنۍ؟ پَتہٕ چاہے تِم نالَس چھا ترٛاوان، کَتھ چھا ترٛاوان، واللہ اعلم، تِم چھِ تھپھ ترٛاوان۔ یعنی تھپھ ترٛاوُن معنی گوٚو کہِ یہِ کوٗر ٲس یہِ وۄنۍ، یہِ چھِ سٲنۍ۔ مگر یِم چھِ اَتُتھ دسترخوان چھِ یِم بِچھاوان، پَتہٕ چھِ اَتُتھ آسان چایہِ ہُنٛد سسٹما تہِ وغیرہ، پَتہٕ چھِ یِم اَمہِ ساتہٕ کیٛاہ ترٛاوان؟ پیالَس تہِ حض۔ برونٛٹھ کالہِ ٲسۍ نا پیالَس ترٛاوان، مےٚ چھِنہٕ پَیی آز چھا ترٛاوان کِنہٕ نہٕ۔ وۄنۍ اگرے کٲنٛسہِ أسۍ وَنو 2 منٹ کے لیے عُرفَس منٛز چھِ سٲنِس، أسۍ چھِ پیالَس ترٛاوان، تہٕ کوٗتاہ چھُو تُہۍ ترٛاوان؟ پیالَس کوٗتاہ ترٛاوان؟ تُہۍ ہے چھِو خاموش۔ آ، شاباش، حٲج صٲب چھُ کَتھ کَران۔ 11، اَصٕل چھُ مےٚ مقصد یی۔ یا ترٛاوَن 11، نَتہٕ ترٛاوَن 111، نَتہٕ ترٛاوَن 1100۔ بہٕ چھُس دَپان، آسہِ نا کانٛہہ یُس 500 ترٛایہِ؟ چھِ حض کِنہٕ کِہیٖنۍ نہٕ؟ اگر کٲنٛسہِ 150 ترٛوو، اَتھ کیٛاہ پَرواے چھُ؟ ہتہٕ سا، اگر ژےٚ یہِ عُرفٕے چھُے، ژےٚ چھُے پَنُن کلچر یہِ، ژٕ کیٛازِ چھُکھ 11 ترٛاوان؟ بہٕ اوسُس خطبہ نِکاحس منٛز اوترٕ، مےٚ ووٚن یی، تٔمۍ دوٚپمَس، ہے، مےٚ نہٕ حظ توٚر نہٕ یہِ فِکرِ کانٛہہ۔ اَتہِ ووٚتھ بُزرگ اکھ، دوٚپُن، مولوی صٲب، یِم حظ چھِ کَہنٲے سٕنٛز کَتھ۔ مےٚ نہٕ حظ سعودی عربہٕ پٮ۪ٹھ یوٚت تام چھُسکھ ژھانٛڈان کَہنٲے، مگر مےٚ چھِنہٕ اَتھِ لگان۔ پتہٕ ووٚن تٔمۍ لاسٹس، دوٚپُن، یہِ حظ چھُ دراصل دستگیٖر صٲبن ووٚنمُت۔ دوٚپُن، لاسٹس ووٚن تٔمۍ، دوٚپُن، یہِ حظ چھُ دستگیٖر صٲبن، أمِس یاد تھٲیزِ۔ یِم تہِ بُزرگانِ دیٖن تہِ اولیاء کرام رحمہم اللہ اجمعین، یِمو چھُ دیٖنس سگ دیُتمُت، دیٖنس پوچھر دیُتمُت، دیٖنٕچ خدمت کٔرمٕژ، اللہ تعالیٰ کٔرِنکھ سُہ خدمت قبوٗل۔ مگر اگرے کٲنٛسہِ تہِ فردن ووٚنمُت آسہِ سُہ، یُس نہٕ کوٚرمُت آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُنہٕ سانہِ خٲطرٕ حجت کینٛہہ۔ ییٚمِس پیالس ترٛاوُن نہ چھُ وٲجبٕے تہٕ نہ چھُ سُنتٕے۔ وۄنۍ چھُکھ ژٕ 111 رۄپیہِ ترٛاوان یا وغیرہ، ژےٚ چھُے اَتھ منٛز اکھ عقیٖدٕ۔ مولوی مُبارک صٲب کَتہِ اوس واز پَران؟ بازر مسجد بوٗرۍ کٔدلہٕ۔ ہاں، مےٚ چھُ بوٗزمُت دَپان، بوٗرۍ کٔدلہٕ آو مولوی مُبارک صٲبَس آو شخص، أمۍ دِژ أمِس 111 رۄپیہِ، دوٚپنَس، مولوی صٲب دُعا کٔرۍزِ۔ وۄنۍ چھُنہ مولوی صٲبَس کَرُن دُعا؟ اہن حظ، تُہۍ چھِو کُنہِ ساتَن دِوان، مولوی صٲب، یِمَن چھِ رۄپیَس 500، اَتھ حظ کوٚرُکھ دُعا۔ اگر نہٕ مولوی صٲبَن 500 ہُنٛد تہِ أمِس شخصہٕ سُنٛد ناو ہیوٚت، أمِس چھُ باسان شاید تھٲے مولوی صٲبَن چَندَس۔ مُبارکہِ صٲب اوس ذہیٖن، فتیٖن۔ مُبارکہِ صٲبَس چھُ اعلان کَرُن، مگر مُبارکہِ صٲبَس چھِ پَے 111 منٛز چھُ لوٗکَن غلط عقیٖدٕ۔ مُبارکہِ صٲبَن یُتھُے اعلان کوٚر، دوٚپُن، وُنی آو مےٚ نِش شخص اَکھ حظ، أمۍ دِژ میٛٲنۍ رۄپَے ہٮ۪تھ 112 رۄپیہِ۔ کیٛاہ ووٚنُن؟ دوٚپُن، أمۍ دِژ میٛٲنۍ رۄپَے ہٮ۪تھ 100 تہٕ، أمۍ کیٛاہ پھٕٹروو؟ 111۔ لہذا اگر تُہۍ کانٛہہ سُہ عمل کٔرِو رِشتَس منٛز یۄس مُنٲسِب آسہِ، قرآن و سُنتَس موافق آسہِ، اللہ تعالیٰ دِیِو تۄہہِ انشاءاللہ کامیٲبی، رۄب کَریو تۄہہِ عزت تہِ عطا، کامیٲبی تہِ عطا۔ بہٕ کَرٕ یِمَن دۄنوٕنی فریٖقَن گُزٲرِش، اَکھ چھُ اَسہِ روزان بیٚمنہِ تہٕ بیٛاکھ چھُ اَسہِ روزان حظ، بیٛاکھ چھُ اَسہِ روزان اونتہٕ بَوُن۔ تی حظ؟ یِمَن دۄنوٕنی فریٖقَن کَرٕ بہٕ گُزٲرِش کہِ یِم تُہۍ وٕنکیٚنَس وعدٕ کٔرِو پانہٕ ؤنۍ، وعدٕ گژھِ آسُن قولوا قولا سدیدا، سیوٚد تہٕ صاف۔ مےٚ اگر ہارون صٲب وٕنکیٚنَس کَرِ نہٕ، اہن حظ مےٚ چھُ قبوٗل، یہِ قبوٗل گژھِ کَرُن کَتہِ پٮ۪ٹھ؟ ہارون صٲب گژھِ نہٕ وَنُن پَگاہ مولوی صٲب بہٕ حظ لوٚگُس، نَتہٕ نہ حظ اوس نہٕ مےٚ کَرنُے اَتہِ، ابداً۔ اگر وٕنکیٚنَس کورِ ہُنٛد وکیٖل پننہِ کورِ، پننہِ مؤکلہ ییٚمِس حوالہٕ کَرِ، یہِ گژھِ کَرُن دِلہٕ سۭتۍ یہِ حوالہٕ۔ چھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ نمبر 2، ہارون صٲبَس چھُ حق تہٕ فرض وٕنہِ ییٚتہِ یور، تُہۍ گٔژھِو پننہِ بَنَن واجنہِ گَرٕ واجنہِ سۭتۍ بودٕ باش سان، محبت سان، مایہِ سان کَتھ کَرٕنۍ۔ لڑٲے نہٕ، لڑایہِ دیٖزیو نہٕ تُہۍ زٕہٕنۍ تہِ جاے۔ غضب نہٕ، شرارت نہٕ۔ خاندار گوٚو سُے یُس مساوات تھایہِ۔ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق تہِ پالہِ، خاندارنہِ ہٕنٛدۍ حقوٗق تہِ پالہِ۔ اگر کُنہِ ساتن کٲنٛسہِ خاندارس چھُ باسان، میون مول موج چھُ میانہِ گرٕ واجنہِ ستاوان، أمِس خاندارس چھُ حق، یہِ وَنہِ کٔمِس؟ یہِ وَنہِ مٲلِس ماجہِ، نہ، تُہۍ چھِو غلط کران۔ یہِ کیٛاہ گوٚو؟ امر بالمعروف نہی عن المنکر کیٛاہ گوٚو؟ مول موج اگر غلط کرِ، تَتھ روزوا خاموش؟ نہ، ابداً، ژےٚ چھے دعوت دِنۍ، تُہۍ حظ چھِو نہٕ صحیح کران۔ اگر خاندارِنۍ کُنہِ ساتن غلط کرِ، ژےٚ چھُے حق، ژٕ وَنکھ خاندارنہِ، نہ، ژےٚ کٔرٕتھ نہٕ صحیح کٲم کینٛہہ۔ لہذا اَمہِ سۭتۍ روزن مساوات قٲیِم، اللہ تعالیٰ کٔرِو انشاءاللہ کامیاب۔ نمبر 3، کُنہِ ساتہٕ چھِ زندگی یوٗ ٹٔرٕن نِوان حظ۔ اگر کالہٕ آسہِ خاندار شاہ، پگاہ چھُ آسان گداگر۔ اگر کُنہِ ساتہٕ خاندارس کانٛہہ مُصیٖبت ووت، اللہ تعالیٰ کٔرنس رحم، أمِس کُس یی اَمہِ ساتہٕ بکار؟ خاندارِ۔ مگر خاندارنہِ گژھِ آسُن سُے کردار، یُس کردار خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ صحیح بخاری، کتاب بدء الوحی۔ تۄہہِ آسِوٕ عمرہ تہٕ حج کوٚرمُت، کوٚرمُت چھُوا؟ اللہ تعالیٰ کٔرِنو قبوٗل۔ یِمن یُہُس گژھُن، رۄب دیٖنکھ توفیٖق۔ رۄب یِمن نہٕ وُنہِ تورٕ ناد ووت کینٛہہ، اللہ تعالیٰ گٔژھِنۍ تِمن پٮ۪ٹھ مہربان۔ ییٚلہِ غارِ حراس منٛز پیغمبر کریم صلی اللہ علیہ وسلم اوس عبادت کران، ییٚلہِ وحی گٔے نٲزِل، صحیح بخاری کتاب بدء الوحیس منٛز چھُ حدیث موجود۔ نبی صلی اللہ علیہ وسلم آیہِ نا گرٕ پنُن جلدی جلدی، خدیجہس فرمووُکھ، "زملونی، زملونی، خدیجہ، مےٚ ترٛاو ژادر، مےٚ ترٛاو ژادر۔" اَمہِ سۭتۍ چھُ ثٲبت گژھان، اگر کُنہِ ساتہٕ کینٛہہ خوف آسہِ، کانٛہہ مُصیٖبت آسہِ خاندارس، بکار کُس یی؟ بکار یی گرٕ واجہِ۔ نتہٕ اگر خاندارس دفتر چہِ پریشٲنی، کاروبار چہِ پریشٲنی پانٛژھ آسن، خاندارٮ۪ن دِیس بیٚیہِ پانٛژھ، محبت بڑِ نہٕ، محبت گژھِ کم، محبت چھُنہٕ بڑان کینٛہہ۔ خاندارِنۍ گٔے سُے یۄس خاندار سٕنٛدِس مُصیٖبتس منٛز شریٖک روزِ، أمِس دِلاس دی، پرواے چھُنہٕ کینٛہہ۔ یِم الفاظ خدیجۃ الکبریٰ ہن ذِکِر کٔرۍ، تِم الفاظ چھِ سۄنہٕ سٕنٛدِ قلمہٕ سۭتۍ لیکھٕنۍ لایق۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہ حظ بامبرِو، تُہۍ ہے باقین چھِو مدد کران، تُہۍ ہے غٲرن سۭتۍ محبت چھِو کران، تُہۍ ہے بیٚیہِ سُنٛد بوج پننٮ۪ن شانَے مُبارکن پٮ۪ٹھ چھِو تُلان، تۄہہِ کتہِ ترٛایوٕ پتھر رۄبِ ذوالجلال؟ لہذا اگر کُنہِ ساتن تہِ خاندارس کانٛہہ مُصیٖبت آسہِ، تتھ منٛز یِیَس بکار گرٕ واجِنۍ۔ زندگی پٮ۪ٹھ چھُنہٕ بروسہٕ۔ آز چھِنہ أسۍ بٲگراوان سٲری، الحمدللہ، آز چھِ سٲری بٲگراوان۔ کیٛاہ پتہ پگاہ کۄس حالت آسہِ سٲنۍ، یہِ کُس چھُ زانان؟ ترکی منٛز آو پٔتمہِ لٹہِ زلزل، ترکی منٛز۔ کالہٕ ووٚن، تۄہہِ آسِوٕ اکثر بوٗزمُت، یہِ آو آرٹِکل تہِ۔ کالہٕ ووٚن کرایہِ دارن مٲلکس، دوٚپنس، "ہے، مےٚ کر تہٕ کرایہِ منٛز کٔمی، مےٚ چھِ یہِ گژھان زیادٕ پہن۔" کرایہِ دارن کوٚر، مٲلکن کوٚر روب۔ دوٚپنس، "ہے نہ حظ، اگر بِہُن چھُے، تیٚلہِ چھِ ییٖژاہ ریٹ فِکس، اگر نہٕ، تیٚلہِ گوٚو ڈیرٕ وَٹُن۔" یہِ کرایہِ دار چھُ صُبحس لیکھان، دپان، رۄب سُنٛد کرم تہٕ رۄب سُنٛد کرُن وٕچھِو تُہۍ، پگاہ چھُ مٲلِک تہِ تٔتھۍ ٹٮ۪نٹس منٛز، یتھ منٛز کرایہِ دار چھُ۔ زلزلہٕ آو کالٕے، بِلڈِنٛگ گٔے ؤسِتھ۔ وۄنۍ کیٛاہ اوس یہِ کالہٕ شاہ تہٕ پگاہ کیٛاہ چھُ یہِ؟ یۄس لیٖپ ہُمِس کرایہِ دارس، سۄے لیٖپ ٲس مٲلکس۔ قہار چھُ وحدہ لا شریک۔ لہذا رۄب سٕنٛدۍ بنو، رۄب بنہِ سون۔ ان تنصروا اللہ ینصرکم۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے رۄب مدد انشاءاللہ۔ بہٕ کرٕ گُزٲرِش، تۄہہِ پرٛژھوٕ أمِس حظ بٔچی، دِ حظ یِم کاغذ یوٗرۍ۔ أسۍ کرو ایجاب و قبوٗل حظ، تَمہِ پتہٕ گژھِ مجلس اختتام انشاءاللہ۔ بہٕ کرٕ گُزٲرِش محترم، یُس یہِ وکیٖل صٲب چھُ اَسہِ حظ، محمد ایوب صٲب، تُہۍ وٲتِو بٔچی پِتٕر حظ۔ چٲنۍ وکالت چھِ جٲیِز، تہٕ وۄنۍ چوٗنٛکہِ مول چھُ مجلس منٛز موجوٗد، تہٕ أمۍ سٕنٛدِ موجوٗدگی منٛز، وۄنۍ اگر نہٕ یہِ موجوٗد آسہِ، مُمکِن چھُ بہٕ کرٕ ہن یہِ تلاش۔ یۄس یہِ تُہٕنٛز بٔچی چھِ رُقیہ بشیٖر، یاد تھٲیزیو تُہۍ، اگر سانہِ ماجہِ کورِ چھِ بوزان، اگر یِمن جنتس اندر اژُن چھُ، تیٚلہِ چھِکھ ژور صفت کرٕنۍ پٲدٕ۔ کٔژ؟ کم سے کم ژور صفت۔ گۄڈٕنیُک، یِم گژھن آسٕنۍ نٮ۪مازِ پانٛژھ وقت پران۔ اللہ تعالیٰ دِیِن تمام مستوراتن نٮ۪مازِ پانٛژھ وقت پرنُک توفیق۔ نمبر 2، یہِ گژھِ آسٕنۍ رمضان چہِ روزٕ تہِ تھاوان۔ نمبر 3، یہِ گژھِ پننِس عزتس آسٕنۍ رٲچھ کران۔ نمبر 4، یہِ گژھِ وۄنۍ نکاح بعد پننِس خاندارس کرٕنۍ فرما بردٲری۔ رسول رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ کہِ ییٚمہِ دروازٕ کِنۍ أمِس کورِ گژھِ خۄش دٲخل گژھُن جنتس، تپٲرۍ دِیَس اجازت وحدہ لا شریک۔ أسۍ چھِ وٕنکیٚنَس خۄفتن نٮ۪ماز پیاران، أسۍ چھِ جمعہس پٮ۪ٹھ آسان پیاران، أسۍ چھِ جمعہ دۄہ آسان خطبہٕ بوزان وغیرہ۔ مقصد چھُ اَسہِ اکھ، أسۍ ٲسۍ راتس پران تراویح، مقصد اوس اکھ، اللہ تعالیٰ گوٚو جنتس منٛز جاے، اللہ تعالیٰ گوٚو جنتس منٛز جاے دیُن۔ ٲخرت چھا؟ ٲخرت چھا؟ تۄہہِ چھا سارنٕے ایمان؟ تِکیٛازِ مومنیٖنن ہٕنٛز نِشٲنی چھُ اَسہِ چھُ ٲخرتس پٮ۪ٹھ ایمان۔ اکھ جماعت چھِ سۄ تہِ ییٚتہِ، تِم چھِ دپان موٗد مۄکلیو، نہ چھُ قبرٕے، نہ چھُ حسابٕے، نہ چھُ سوالٕے، نہ چھُ جنتٕے، نہ چھُ جہنمٕے، نہ چھُ پُل صراطٕے، نہ چھُ نامہ اعمالٕے، کِہیٖنۍ چھُ یہِ۔ مگر یۄس یہِ جماعت چھِ، اَسہِ چھُ ایمان، اَسہِ چھُ عقیٖدٕ، قیامت کہِ دۄہ چھُ بیٚیہِ اَسہِ زِندٕ گژھُن۔ پُل صراطس چھُ ترُن۔ اللہ تعالیٰ دِیِن اَسہِ کامیٲبی۔ أڑۍ لُکھ ترن وۄزملہِ ہٕنٛدۍ پٲٹھۍ، کٲشِر پٲٹھۍ وۄزملہِ ہٕنٛدۍ پٲٹھۍ، برق۔ أڑۍ لُکھ ترن تیز آندِ ہٕنٛدۍ پٲٹھۍ، مگر أڑۍ لُکھ آسن، یِمن نٮ۪ٹھس آسہِ دزان، یِمن نٮ۪ٹھس آسہِ ژونٛگ دزان۔ اور یہِ چھِ حقیٖقت۔ أسۍ چھِ کٲشِر پٲٹھۍ دَپان، "ہے، ژٕ نہ چھے نہٕ برکتہ، ژےٚ چھے نٮ۪ٹھس ژونٛگُے دزان۔" یہِ نٮ۪ٹھس ژونٛگُے دزان معنی گوٚو کہِ ژٕ چھُکھ أتی آسان یارٕ برکت وول، أتی چھُکھ نہٕ برکت آسان ژےٚ کینٛہہ۔ نٮ۪ٹھس ژونٛگ دزُن گوٚو پُل صراطس پٮ۪ٹھ ژونٛگ یُتھُے نٮ۪ٹھس دزِ، أمِس یی پُل صراط اَتھِ۔ وۄنۍ کیٛاہ ترٛایہِ؟ یہِ ترٛایہِ قدم۔ یُتھُے یہِ قدم پُل صراطس پٮ۪ٹھ ترٛایہِ، ژونٛگ گژھِ ژھٮ۪تہٕ۔ اَمہِ پتہٕ یی نہٕ پُل صراط اَتھِ۔ یہِ چھُ دپان، اگر مےٚ قدم ترٛوو جہنمس، ہے گوس تہٕ مۄکلیوس۔ بیٚیہِ گژھِ کینٛہہ کال، یِمن دزِ بیٚیہِ نٮ۪ٹھس ژونٛگ۔ یِتھ پٲٹھۍ گژھن یِم پار۔ مگر اَسہِ چھُ اِمیجِن کرُن، اَسہِ چھُ خیال کرُن، أمِس کۭژاہ سختی یی ترنس منٛز۔ رۄبس کرو دعا، رۄبا، اَسہِ تٲرۍ زِ ژٕ وۄزملہِ ہٕنٛدۍ تہٕ تیز آندِ ہٕنٛدۍ پٲٹھۍ۔ یہِ مجمہٕ کٔرۍزٮ۪ن کامیاب، یہِ رِشتہٕ کٔرۍزِ کامیاب۔ بہٕ کرٕ گُزٲرِش محترم ہارون صٲبس، تۄہہِ چھُ گۄڈٕنیُک حق، تُہۍ گٔژھِو مہر کرٕنۍ ادا، یُس تۄہہِ الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق چھُ تۄہہِ، تُہۍ گٔژھِو سانہِ بیٚنہِ سۭتۍ وۄنۍ ییٚتہِ یور بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرٕنۍ، لڑٲے نہٕ، غضب نہٕ، شرارت نہٕ، معموٗلی معموٗلی کتھن پٮ۪ٹھ گژھِ نہٕ لڑٲے ژھوٕنۍ حظ کینٛہہ۔ سعید ابن المسیب رحمۃ اللہ علیہ کٔر پننہِ کورِ نصیحت، وصیت، دوٚپنس، یُتھ نہٕ خاندارس شرارت کھالکھ، تِکیازِ شرارتس منٛز چھُنہ خاندار ونان گرٕ واجنہِ، "وۄتھ سا لٹاو، مےٚ چھکھ نہٕ ضوٚرتھٕے، مےٚ دیُتمے طلاق۔" شرارت گژھِ نہٕ کھالُن۔ صحابی اکھ آو، عرض کوٚرُن، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن تہٕ کانٛہہ سُہ عملہ یۄس مےٚ جنتس تام واتناوِ۔" نبی صلی اللہ علیہ وسلم فرموو، "شرارت کٔرۍزِ نہٕ کینٛہہ۔" دوٚپنس، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ ووٚن عمل ؤنۍتو کانٛہہ یۄس مےٚ جنتس تام واتناوِ۔" دوٚپنس، "شرارت کٔرۍزِ نہٕ کینٛہہ۔" دوٚپنس، "مےٚ ؤنۍتو کانٛہہ عملہ یۄس مےٚ جنتس تام واتناوِ۔" دوٚپنس، "شرارت کٔرۍزِ نہٕ۔" شرارت چھُ انسانس جہنم، یہِ جنتہٕ نِش تہِ پتھٕے نِوان۔ وۄنۍ چھِنہٕ دۄن بٲژن ہٕنٛز کتھٕے۔ یِم چیٖز، یِم الفاظ زیٚوِ پٮ۪ٹھ اننہٕ برونٛٹھ گژھِ گۄڈٕ ہتہِ لٹٮ۪ن سونٛچُن۔ پتہٕ چھِو تُہۍ پچھتاوان۔ پتہٕ گٔے مولوی صٲب۔ مولوی صٲب شرارتس منٛز ووٚن گرٕ واجنہِ طلاق دیُن۔ مےٚ حظ دیُت شرارتس منٛز طلاق، طلاق گوٚو حظ کِنہٕ نہ؟ پتہٕ گٔے مولوی صٲبن فتاوا دِنۍ۔ لہذا ضروٗرت چھِ أسۍ روزو پانہٕ ؤنۍ ماے تہٕ محبت سان۔ اللہ تعالیٰ کٔرِو تۄہہِ رِشتہٕ کامیاب انشاءاللہ۔ أسۍ کرو ایجاب و قبول۔ بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ وعلی آلہ واصحابہ اجمعین۔ آز چھُ بٹوار، 8 بجہِ پٮ۪ٹھ لٲج اَسہِ خۄطبہٕ نِکٕچ کاروٲیی۔ أسۍ چھِ مسجد توحید شاہی محلہ اونت بھون صورس اندر۔ صحیح چھا؟ یتھ مجمس منٛز چھُ نکاح گژھان ہارون خورشید خان صٲبُن سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ رقیہ بشیر، دختر بالغہ بشیر احمد ڈار، یِم زن شاہی محلہ اونت بھونس اندر چھِ روزان۔ رقیہ بشیرس چھُ وکیل محمد ایوب ڈار صٲب۔ تۄہہِ چھِ پننہِ بچی ہٕنٛدِ طرفہٕ زٕ گواہ چُنمٕتۍ، اکھ چھُ محمد عباس زرگر صٲب، بیٚیہِ چھُ شبیر احمد صوفی صٲب۔ کتہِ چھُ محترم ایوب صٲب؟ یۄس تُہنٛز مؤکلہ، یعنی تُہنٛز بچی، أمۍ سُنٛد نکاح چھُ گژھان سٲنِس عزیزس سۭتۍ، ییٚمِس ناو چھُ ہارون خورشید خان ولد خورشید حمید خان، یِم زن اقبال آباد بیمنس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدۍ موجودگی منٛز کیٛاہ تُہۍ چھِوا پننہِ مؤکلہ سُنٛد نفس محترم ہارون خورشید خان صٲبس بخشان بعوض مہر 28 لچھ رۄپیہِ بشکلِ زیورات؟ تُہۍ چھِو حظ تِم، تُہۍ چھِو حظ بخشان؟ بخشان چھِو؟ بخشان چھِو؟ کیٛاہ تُہنٛز بچی چھا پننہِ اجازت پنُن نفس محترم ہارون خورشید خان صٲبس بخشان؟ بخشان چھا؟ بخشان چھا؟ بخشان چھا؟ دۄن گواہن ہٕنٛدِ موجودگی منٛز۔ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش ہارون صٲبس، أمِس چھنہٕ کٲنٛسہِ وکیل سٕنٛز ضروٗرت، البتہ دۄن گواہن ہٕنٛز چھِ ضروٗرت۔ اکھ چھُ منظور احمد بٹ صٲب، کم چھِ؟ ماشاء اللہ۔ بیٚیہِ چھِ اَسہِ سمیر احمد بٹ صٲب۔ ماشاء اللہ۔ محترم ہارون صٲب، چون نکاح گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ رقیہ بشیر ولد دختر بالغہ بشیر احمد ڈار، یِم زن شاہی محلہ اونت بھونس اندر چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ تہِ چھِوا سانہِ ہمشیر سُنٛد نفس پننِس زوجیتس اندر قبول کران بعوض مہر 28 لچھ رۄپیہِ بشکلِ زیورات؟ قبول چھِوا کران؟ قبول چھِوا کران؟ قبول چھِوا کران؟ الحمدللہ رب العالمین۔ دۄنوٕنی بٲژن کرٕ بہٕ سُے دعا یُس یِمن دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت، کٔرِو آمین۔ محترم ہارون صٲبس تہِ کٔرِن برکت، دۄنوٕنی بٲژن کٔرِن خٲرس پٮ۪ٹھ جمع، دۄنوٕنی خاندانن کٔرِن خٲرس پٮ۪ٹھ جمع، اسہِ تہٕ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع۔ پروردگارا، سٲنۍ یہِ ہمشیر کٔرۍزٮ۪ن أمسٕے بچس سۭتۍ آباد، أتھۍ گرس منٛز کٔرۍزٮ۪ن آباد۔ اے الہ العالمین رب، یُس یتھ مجمس منٛز چھُ وٕنکیٚنس، رۄبا، یِمن یُس مصیبت، رۄبا، سُہ کاسُکھ، رۄبا، سُہ کرُکھ دوٗر۔ اگر بیمار چھُ کانٛہہ، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز چھِ واریاہ بیمار، تِمن شفا۔ مستوراتن منٛز چھِ بیمار، تِمن شفا۔ بچن منٛز بیمار، رۄبا، تِمن کر شفا۔ پروردگارا، مسلمانن کر عزت عطا، مسلمانن کر کامیابی تہٕ کامرٲنی عطا۔ رۄبا، یہِ سورُے مجمع کرُن کامیاب۔ پروردگارا، یتھ مجمس منٛز آسنٕے واریاہ مقروض تہٕ قرض دار، کرکھ نا تِہنٛدٮ۪ن قرضن نکھوُت۔ رۄبا، تِہنٛدٮ۪ن قرضن کر نکھوُت۔ رۄبا، یِم سفید ریش وٲلۍ بُزرگ چھِ یتھ مجمس منٛز، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق۔ پروردگارا، کورِ مٲلۍ چھِ واریاہ، یتھ دورس اندر چھِ تِم زیادٕ پہم فکر مند۔ رۄبا، تِہنٛدٮ۪ن کورٮ۪ن سوز رٕتۍ خریدار۔ رۄبا، تِہنٛزٕ کورِ کرُکھ آباد۔ رۄبا، یِم سٲنۍ گوٚبٕرۍ، یِم سٲنۍ عزیز یتھ مجمس منٛز، رۄبا، یِم تہِ کرُکھ آباد، یِمن تہِ سوزُکھ دیندار خریدار۔ پروردگارا، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، رۄبا، تس تٔمِس کر روا۔ رۄبا، یہِ سورُے علاقہٕ تھاوُن محفوظ، یِم سٲنۍ عزیز تھاوُکھ محفوظ، سورُے مجمع کرُن کامیاب۔ رۄبا، یہِ مجمع تہِ کرُن کامیاب، یہِ رشتہٕ کر کامیاب۔ رۄبا، دۄنوٕنی رشتن دیٖزِ ماے تہٕ محبت۔ رۄبا، اختلاف، انتشار، لڑٲے، جھگڑٕ، فساد، رۄبا، یِمو تمام چیٖزو نِش تھٲیزٮ۪کھ دوٗر۔ رۄبا، مسلمان کرُکھ کامیاب۔ رۄبا، یہِ مجمع کرُن کامیاب، یتھ مجمس کر عزت عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ یوٚتَتھ چھُ مےٚ اکھ حظ آمُت، یہِ چھُ مےٚ پنُن عزیز اکھ، یہِ چھُ لیکھان کہِ بہٕ ہسا چھُس أکِس کمپنی منٛز کٲم کران، مگر یہِ چھُ یژھان کہِ أمِس تہِ گوٚژھ اللہ تعالیٰ رُت خریدار سوزُن۔ یہِ چھُ پٔتمیو پانٛژو ؤریو پٮ۪ٹھ رٕتہِ رشتہٕ کِس تلاشس اندر محو، مگر وُنہِ چھُنہٕ رشتہٕ طے ہٮ۪کان گٔژھِتھ۔ پروردگارا، أمِس کر صالح کوٗر عطا، رٕژ کوٗر کرُس عطا، رٕژ گرواجِنۍ کرُس عطا۔ رۄبا، یۄس أمِس برکتُک ذٔریعہٕ بنہِ، یُس أمِس ہدایتُک ذٔریعہٕ بنہِ۔ پروردگارا، یِم باقٕے وٕنۍ، پروردگارا، یِم باقٕے چھِ وٕنۍ نکاح ورٲے، رۄبا، تِمن تہِ کر رُت رشتہٕ عطا، حلال رشتہٕ کرُکھ عطا۔ تمام یتھ قومس تہٕ یتھ قبیلس، یتھ مجمس کر حفاظت، یِمن سانٮ۪ن بُزرگن کر حفاظت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِمن ہٕنٛدۍ مےٚ ناو ہیٚتۍ، یِم انن تشریف حظ اور یِم کرن یتھ کاغذس دستخط، امہِ پتن گژھِ مجلس اختتام۔